وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فيقول الله تعالى: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: استوصوا بالنساء خيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. مذہبی رہنما انان، تِمن چھِ تِم کینٛہہ وظیفہٕ پران، کینٛہہ وِرُد پران، تِم چھِ دپان، اسہِ ہسا گوٚو امہِ سۭتۍ رشتہٕ مستحکم تہٕ مضبوٗط۔ مگر اسلامس منٛز چھُنہٕ اسہِ کٕہٕنۍ سُہ وظیفہٕ تتھ خٲطرٕ۔ اسہِ چھُنہٕ اسلامس منٛز رشتہٕ کرنہٕ خٲطرٕ تہٕ رشتہٕ مضبوٗط کرنہٕ خٲطرٕ کٕہٕنۍ تہِ وظیفہٕ۔ روٗد مسلہٕ خطبہ نکاح۔ یہِ ٲسۍ نکاح کِس موقعس پٮ۪ٹھ نصیحت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ خطبہ نکاح چھُنہٕ اوے کِنۍ، اگر تُہۍ عالمن ہُنٛد بوٗزِو، تِم چھِ ونان، یہِ چھُنہٕ اکھ یہِ حظ رُکُن کینٛہہ یا پِلر یا ستوٗن کینٛہہ یا فرض کینٛہہ، بلکہِ یہِ ہسا چھُ سُنت نکاحس منٛز۔ یِتھ پٲٹھۍ ولیمہ چھُ سُنت، لڑکہٕ دی دعوت بطور شُکرانہٕ، ییٚلہِ تٔمۍ سُنٛد نکاح واتہِ پایہِ کمالس، یِتھے پٲٹھۍ ہسا چھُ سُنت اکھ کہِ خطبہٕ یی پرنہٕ، یعنی نصیحت یی کرنہٕ۔ بہرحال، وۄنۍ چھُ کانٛہہ شخص کران سوال، اگر یہِ سُنت تیٚلہِ اگر ترٛاوو، أسۍ گژھو گۄناہ گار۔ أسۍ دَپو، اَسہِ کَتہِ چھِ تیٖتیٛاہ اعمال کہِ أسۍ کرو یِم ثواب فوت؟ گٔے یِژھٕے ہِش کَتھ کہِ کانٛہہ اِنسان پَرِ شام پوٚر اَسہِ، یہِ پَرِ فرض ترٛےٚ رکٲژ، أمِس چھِ سُنت پَرٕنۍ کٔژ رکٲژ؟ یِم زٕ لَگَن أمِس قیامتَس منٛز فرض کِس حِسابَس بکار۔ یہِ کرِ تتھ، یُس زن نۄقص آسہِ فرضس منٛز، تتھ لگہِ یہِ پُروَنس یہِ سُنت۔ بیٚیہِ چھِ امہِ علاوٕ تہِ اتھ واریاہ ثواب، اس لیے أسۍ کتہِ کرو ایفٲرڈ، أسۍ ترٛاوو یہِ ثواب۔ یِتھے پٲٹھۍ چھُ یہِ خطبہ نکاح، اگر یہِ ثواب چھُ، سُنت چھُ، أسۍ کیازِ ترٛاوو یہِ؟ دوٚیِم چیٖز، ییٚلہِ أسۍ وٕچھان چھِ ضروٗرت، اگر بہٕ تۄہہِ پرٛژھو، یہِ کینٛژھا تۄہہِ بوٗزمُت چھُ قرآنِ مجیٖد بیٚیہِ حدیث مبارک نکاح کِس بارس منٛز، امہِ پتہٕ یِم سٲنۍ سماجس منٛز تُہۍ نکاح چھِو وٕچھان، یُس زن أسۍ نکاح کران، ییٚلہِ أسۍ سُہ نکاح تولو، سُہ رشتہٕ تولو قرآن و سُنت چہِ ترٛکرِ منٛز، تُہنٛز کیٛاہ چھِ ایسسمنٹ تتھ متعلق؟ کٔژ پٔرسنٹ چھِ أسۍ سُنت مطابق یا دیٖنہٕ کیو تعلیٖماتو مطابق نکاح کران؟ کٔژ پٔرسنٹ چھِ أسۍ دیٖن پننِس نکاحس منٛز پالان؟ کٔژ پٔرسنٹ؟ 10%۔ تُہۍ کیٛاہ فرمان؟ چلیے۔ یِتھ پٲٹھۍ چھُ تران فِکرِ کہِ اوسط پٲٹھۍ چھِ یِم وَنان 10%۔ اَمیُک مطلب گوٚو 90% چھِ أسۍ مُخالفتس۔ تَتھ مُخالفتس چھِ زٕ وجہ آسان۔ یا گوٚو جہالت، نتہٕ گٔے پتہٕ غفلت۔ جہالت گوٚو نہ زانُن، جہالت گوٚو نہٕ لڑٲے کرُن۔ جہالتُک یُس عربی لفظ چھُ جہل، تمیُک مطلب گوٚو نہ زانُن، یعنی خبرٕے چھنہٕ۔ کیٛاہ چھنہٕ خبر؟ یا تہٕ چھنہٕ خبر یہِ کہِ اَسہِ چھُ اکھ طریٖقہٕ دِنہٕ آمُت نکاحس خٲطرٕ۔ پتہٕ چھنہٕ یہِ خبر کہِ سُہ طریٖقہٕ کیٛاہ چھُ۔ پتہٕ چھنہٕ یہِ خبر کہِ تتھ طریٖقس اندر کوٗتاہ چھُ خٲر سانہِ خٲطرٕ۔ یِم ترٛےٚ بجہِ جہالتہٕ چھےٚ، یِم زن أکِس انسانس نکاحس منٛز رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس طریٖقہٕ نِش چھِ ڈالان یا تمہِ نِش علیحدٕ گژھنُک وجہ چھِ بنان۔ دوٚیِم گٔے غفلت، سُہ گوٚو وۄنۍ چھُ پتہ، اکثر مسلمانن چھُ پتہ کہِ نکاح تہِ اتھ خٲطرٕ تہِ چھُ اکھ سُنتُک اکھ طریٖقہٕ اکھ، تہٕ یہِ تہِ چھُ پتہ تتھ منٛز چھِ سادگی، تتھ منٛز چھِنہٕ خرافات، تتھ منٛز چھِنہٕ فضوٗلیات، سٲری چھِ یہِ زانان یا اکثر چھِ یہِ زانان۔ اور امہِ پتہٕ چھِ غفلت، غفلت چھنہٕ اسہِ دِوان تتھ سُنت کِس طریٖقس عمل۔ وۄنۍ اگر چونکہ یتھ مجلس خٲطرٕ اگر أسۍ ییٚلہِ نِکھٕکۍ مختلف پہلو وٕچھان، ییٚلہِ تۄہہِ کوٚروٕ بیان کہِ 10% چھِ أسۍ عملاوان، تمیُک مطلب گوٚو 90% چھِ أسۍ یپارِ۔ أتی ترِ فکرِ کہِ واز پرنٕچ کۭژاہ چھِ ضروٗرت۔ اگر جواب یی ہا، أسۍ حض چھِ 100% پالان، تیٚلہِ دپہٕ ہا بہٕ، اسہِ نہ حض چھُنہٕ زیادٕ، 2-3 منٹن ہیٚکہِ خطبہ نکاح پرنہٕ یِتھ، نیٖرِو رۄبس حوالہٕ۔ مگر ییٚلہِ 90% مخالفت آسہِ، سُہ گوٚو تیٚلہِ، ییٚلہِ بیٚیہِ یِہنٛدِس 10%س سۭتۍ أسۍ اتفاق کرو۔ ییٚلہِ 90% مخالفت آسہِ، تیٚلہِ کوٗتاہ چھِ وعظ و تبلیغٕچ ضروٗرت؟ یِہوٚے چھُ وجہ کہِ آز چھُ تۄہہِ بعضے چھُ تۄہہِ گژھان یہِ اشکال، یا بعضے چھُ وۄنۍ تکلیف تہِ گژھان، تِکیٛازِ یِم نِکھٕچ مجلس چھِ اکثر آسان نٮ۪صٕف رٲژ۔ تَتھ تہِ چھِ سٲنۍ ہۄ جہالت ذمہ دار۔ کہِ یہِ مجلس گٔژھ آسٕنۍ دُپہرس منٛز کِنہٕ یہِ گٔژھ نٮ۪صٕف رٲژ آسٕنۍ۔ بیٚیہِ چھِ آسان یہِ سٲری چھِ تھٔکِتھ ژھٕنِتھ آسان۔ بہٕ چھُس سمجھان پتہٕ عجیٖب تَمہِ ساتہٕ زیوٗٹھ تبلیغ کرُن۔ کیٛازِ بہٕ چھُس دپان یہِ کہِ یِم سٲری بِچارٕ چھِ تھٔکِتھ ژھٕنِتھ پیٚمٕتۍ، بیٚیہِ یِم خاص کر چھِ آسان تِمے یِم اَمہِ کٮ۪ن فنکشنن سۭتۍ آسان۔ یِمن چھِ واریاہ محنت مشقت پیٚمٕژ۔ پتہٕ چھِ أسۍ تِمن پران گھنٹہٕ وادن راتھ کیُتھ، یتھ نہٕ کٕہٕنۍ تہِ فٲیدٕ چھُ آسان، سوائے ثواب۔ سُہ تہِ چھُ نیتس پٮ۪ٹھ۔ اگر کٲنٛسہِ نیت ٲس، نتہٕ اگر کانٛہہ پھسیومُت اوس، تس چھُ تتہِ بِہِتھ تہِ ثوابہٕ نِش محرومی۔ رب العالمین کٔرِن اسہِ یِمن مجلسن ہٕنٛدِس اجر و ثوابس امیدوار۔ اس لیے وۄنۍ چھُ مسلہٕ کہِ أسۍ کِتھ پٲٹھۍ نیرو امہِ جہالت منٛز، یُس یا تۄہہِ یُس 90% مخالفتٕچ کتھ کرو، أسۍ کِتھ پٲٹھۍ نیرو؟ ضروٗرت چھِ کہِ گۄڈٕنیتھ ہیٚچھو أسۍ، أسۍ زانو لقد کان لکم فی رسول اللہ اسوۃ۔ اگر کٲنٛسہِ تہِ مُسلمانس ونو، ون سا بحیثیت مسلمان ؤنۍ زِ ساروی کھۄتہٕ رُت نموٗنہٕ کُس چھُ سانہِ خٲطرٕ؟ جواب کیٛاہ آسہِ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ زن کرو سوال نکاح کِس بارس منٛز، یُس تِہُنٛد نموٗنہٕ چھُ، گۄڈٕ چھا کِنہٕ نہ؟ جواب کیٛاہ آسہِ؟ آ یا نہ؟ تِمو فرمو کہِ اکھ ذرہ تہِ ترٛوو نہٕ مےٚ ہدایتُک، یُس نہٕ مےٚ تۄہہِ کوٚر بیان۔ اس لیے یہِ کتہِ آسہِ مُمکِن کہِ نکاح آسہِ نصف دیٖن، پتہٕ آسہِ نہٕ تِمو تتھ متعلق رہنمٲیی کٔرمٕژ؟ گوٚو وۄنۍ توٚر یہِ فکرِ کہِ رہنمٲیی چھےٚ موجود، امہِ پتہٕ چھِ وۄنۍ سۄ رہنمٲیی زاننٕچ ضروٗرت۔ مگر تتھ رہنمٲیی کر چھُ زاننُک؟ گۄڈٕنیتھ گژھِ أسۍ وٕچھُن تمیُک موقعہٕ کُس چھُ۔ موقعہٕ چھُ آسان تمیُک ییٚلہِ أکِس انسانس نِکہُک یی خیال۔ یہِ چھُنہٕ أسۍ، یتھ چھُس بہٕ عام پٲٹھۍ ونان کہِ آز یُس زن یہِ خطبہ نکاح أسۍ پران چھِ، امہِ ساتہٕ چھِ آسان بانہٕ چھٔلمٕتۍ۔ یُس نہ سُہ نٮ۪صٕف رٲژ چھُ گژھان، تتہِ چھُ آسان وۄنۍ تیُتُے پتھ کُن، اگر کھیوٚن آسہِ تِمن لوٗکن، یِم کتھ مجلس منٛز آسان، باقٕے چھُ سورُے آسان اَسہِ مۄکلومُت۔ یُس سُہ واز چھُ، سُہ چھُنہٕ تتھ نِکاحس خٲطرٕ آسٲنی بُنیٲدی طور۔ آ، اگر حُسنِ نِباہُک تمہِ منٛز کینٛہہ آسہِ، یعنی رٕتۍ پٲٹھۍ کِتھ پٲٹھۍ گُزٲرِو تُہۍ ازدوٲجی زندگی، سُہ ہن ہیٚکہِ بکار لٔگِتھ۔ مگر یہِ کینٛژھا تتھ یِمن دۄن گرن چھُ آسان کرُن، سُہ چھُ آسان تِمو مۄکلومُت کٔرِتھ۔ اس لیے وۄنۍ کیٛاہ ونو تِمن، ہے نکاح کِتھ پٲٹھۍ چھُ کرُن؟ توے کِنیتھ یُس امیُک اصل موقعہٕ محل چھُ، یُس یہِ وعظ و تبلیغُک یا شرعٕچ رہنمٲیی ہُنٛد نکاح کِس خٲطرٕ یُس زن اصل موقعہٕ محل چھُ، سُہ چھُ ییٚلہِ أکِس انسانس نکاحُک خیال ووٚتھ، بچہٕ ٲسۍ یا بچی، امہِ ساتہٕ کرِ یہِ، أمِس آسن وۄنۍ زٕ صوٗرت۔ یا تہٕ آسہِ أمِس علمِ دیٖن، الحمدللہ، تیٚلہِ چھِ أمِس پتہ مےٚ کیٛاہ چھُ کرُن، مےٚ کیٛاہ نہٕ چھُ کرُن، ڈوٗز اینڈ do nots کیٛاہ چھِ مےٚ شریعتس منٛز نکاح خٲطرٕ۔ وۄنۍ اگر نہٕ أمِس علمِ دیٖن آسہِ، تیٚلہِ چھُ أمِس فاسألوا اہل الذکر ان کنتم لا تعلمون۔ پرٛژھِو سا اہلِ علمن اگر نہٕ تُہۍ زانان چھِو۔ گوٚو تَمہِ ساتہٕ ییٚلہِ سُہ گژھان چھُ، مثلاً بعضے گژھِ سُہ مشورٕ کرنہِ کٲنٛسہِ سۭتۍ، مےٚ حض چھُ فلٲنۍ جایہِ بیٚیہِ فلٲنۍ جایہِ رِشتٕچ کَتھ یِوان، تُہۍ کیٛاہ چھِو مشورٕ دِوان کَتھ جایہِ روزِ بہتر؟ چھُ بعضے کٲنٛسہِ رِشتہٕ دارَس نِش گژھان، کٲنٛسہِ ویل وِشر، کانٛہہ خیر خواہ آسان، تٔمِس پرٛژھان مےٚ کَتٮ۪تھ روزِ بہتر۔ تِتھے پٲٹھۍ چھُ تٔمِس لٲزِم أتھۍ موقعس پٮ۪ٹھ، یہِ گوٚو ہُہ مشورٕ۔ بہٕ چھُس وَنان نِکہُک خیالَس منٛز گۄڈٕنیُک سٹیپ تُلنہٕ برونٛٹھ، امہِ ساتہٕ چھِ أمِس شرعی رہنمٲیی ہٕنٛز ضروٗرت آسان۔ یہِ گوٚژھ مِزاز بنُن، بالخصوٗص زن جوانن تامتھ یہِ کتھ واتان چھِ۔ اگر أسۍ یژھان چھِ شرعی خطوٗطن پٮ۪ٹھ نکاح کرُن، سُہ گژھِ نہٕ کہِ نکاح دۄہ انون أسۍ مولوی صٲب، سُہ پرِ زیوٗٹھ تبلیغ۔ سُہ چھُے ژےٚ شروٗع گژھان ییٚمہِ ساتہٕ ژےٚ نِکہُک خیال وۄتھی، تمہِ ساتہٕ، تاکہِ ژےٚ تری فکرِ، ژٕ تھاوکھ پننہِ جایہِ درٕج کٔرِتھ، مےٚ کیٛاہ چھُ کرُن، مےٚ کیٛاہ چھُنہٕ کرُن، یُتھ زن پتہٕ ژٕ تتھ پٮ۪ٹھ عمل کرکھ۔ یِم تِم تعلیٖمات چھِ، تِم چھِنہٕ مولویَس پنٕنۍ ونٕنۍ تہٕ نہ ونہِ سُہ انشاءاللہ۔ تٔمِس چھُ ونُن تۄہہِ یی کہِ کیٛاہ فرموو ربِ کائناتن، بیٚیہِ کیٛاہ فرموو حضرت سرور کائنات صلی اللہ علیہ وسلم۔ بہرحال، یِمن نِکہٕے تعلیٖمات چھِ، چوٗنٛکہِ اَسہِ چھِ الحمدللہ یِم طلبہ علم، یِمو دوٚپ یَتھ مجلس خٲطرٕ کٔرِو تُہۍ أکِس مخصوٗص نۄقطس پٮ۪ٹھ کَتھ۔ تَتھ نۄقطس کُن گژھنہٕ برونٛٹھ کَرٕ بہٕ تِمے پانٛژھ کَتھٕ تۄہہِ عرض، یۄس زَن نِکاح کِس بارس منٛز اَسہِ آز پَزَن ییٚتہِ ذہن نشیٖن تھاوُن، یۄس زَن اَسہِ شیٚچھ چھےٚ رۄبہٕ سٕنٛز بیٚیہِ رسوٗلِ اکرم صلی اللہ علیہ وسلم۔ گۄڈٕنِچ کَتھ، نِکاحس دِیِو اہمیت، یۄس اہمیت اَتھ شریعت اسلامیہ ہن دِژ۔ تَتھ پٮ۪ٹھ گژھٕ نہٕ وۄنۍ زیادٕ بہٕ طویل دلیلن منٛز، بہٕ کرٕ مختصر تۄہہِ سُے حدیث مبارک پاوٕ یاد، یَتھ منٛز ترٛےٚ شخص آے رسول اکرم صلی اللہ علیہ وسلم گرٕ۔ پتہٕ پرٛژھُکھ، عمل کیٛاہ چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم؟ تتہِ ییٚلہِ تِمو بوٗز ازواج طاہرات، یعنی سانہِ اُمت، ییٚمہِ اُمت چہِ ماجہِ، امہات المومنین یِمن ونان چھِ، رضوان اللہ تعالیٰ علیہن اجمعین، تِمو ییٚلہِ بیان کوٚر عمل کیٛاہ چھِ کران محمد رسول اللہ صلی اللہ علیہ وسلم، ترٛیٚیو نفرو دوٚپ، دوٚپُکھ، ہے، أسۍ کیٛاہ چھِ تیٚلہِ کران؟ یعنی أسۍ کتھ لگو تیٚلہِ؟ یہِ گوٚو سُہ شخص یُس گۄڈٕنیتھ چھُ معصوم، دوٚیِم پٔتمِس برونٛٹھمِس مغفرت قرآنِ مجیدس منٛز درج، ترٛیٚیِم بیان چھُ میلان کہِ پایے مبارکن حض چھُ یِمن عبادت سۭتۍ ورم کھسان۔ یِمو دوٚپ، أسۍ کیٛاہ کرو تیٚلہِ؟ ترٛیٚیو نی ترٛےٚ فٲصلہٕ۔ صحیح بخاریس منٛز چھِ یہِ روایت موجود۔ أکۍ نیوٗ فٲصلہٕ، دوٚپُن، بہٕ نسا آسہٕ نہٕ أزکہِ پٮ۪ٹھ راتس زانٛہہ آرامٕے کران، بہٕ ہٮ۪مہٕ ہمیشہِ راتس عبادت کرٕنۍ۔ بیٚیِکۍ نیوٗ فٲصلہٕ، بہٕ نسا ترٛاوٕ نہٕ نفلی روزٕ زٕہٕے، بہٕ آسہٕ ہمیشہِ روزدر روزان۔ ترٛیٚیِم نیوٗ فٲصلہٕ، بہٕ کرٕ نہٕ نِکہٕے۔ یِم کم ٲسۍ ونن وٲلۍ، کم حض ٲسۍ؟ صاحب صٲب۔ الحمدللہ، یُس بہٕ ونان اوسُس تھٔکِتھ ژھٕنِتھ، وٕنکیٚس چھُنہٕ سُہ وٕنہِ ٹایم کینٛہہ، وٕنہِ چھُو تُہۍ انشاءاللہ ہُشیار۔ ترٛیٚیِم، یِم زن یِمو ترٛےٚ فٲصلہٕ نی، یِم کم ٲسۍ فٲصلہٕ نِنہٕ وٲلۍ؟ صاحب صٲب۔ کمہِ غرضہٕ خٲطرٕ نی یِمو یِم فٲصلہٕ؟ تاکہِ أسۍ بنو امہِ کھۄتہٕ بٔڑۍ۔ تِمو نیوٗ نہٕ سٲنۍ پٲٹھۍ فٲصلہٕ، أسۍ گژھو پننٮ۪ن جہالتن خٲطرٕ یَلہٕ۔ تِمو دوٚپ، أسۍ بنو امہِ کھۄتہٕ بٔڑۍ عبادت گُزار رۄبہٕ سٕنٛدۍ۔ یہِ کیٛاہ جھنجھٹ گوٚو؟ یِتھ پٲٹھۍ یتھ زمانس منٛز واریاہ ونان چھِ، یہِ گوٚو زغالہٕ ژھٕنُن نٲلۍ، نعوذ باللہ۔ مگر ییٚلہِ یہِ شیٚچھ وٲژ محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو کوٚر یا قبوٗل کِنہٕ رد؟ تِمو کوٚر یہِ ترٛٮ۪نؤنی ہُنٛد رد، بیٚیہِ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ اَمہِ پتہٕ یۄس تِمو ٲخرس پٮ۪ٹھ شیٚچھ فرمٲو، سُے چھُ مےٚ وۄنۍ تۄہہِ مطلب وَنُن۔ فرمووُکھ، "وأتزوج النساء"، بہٕ چھُس سُہ صاحب یُس نکاح تہِ چھُ کران۔ "فمن رغب عن سنتی فلیس منی"، یُس شخص وۄنۍ میانہِ طریٖقہٕ ڈلہِ، یِم کیٛاہ ٲسۍ یژھان بنٕنۍ؟ بٔڑۍ عبادت گُزار۔ فرمووُکھ، یُس میانہِ طریٖقہٕ ڈوٚل، سُہ چھُیی نہٕ میون۔ گوٚو، یِتھ پٲٹھۍ ترِ اَسہِ فِکرِ کہِ یُس اِنسان بِلا وجہ نکاح چھُ ترک کران، سُہ چھُ پنُن تعلق ژٹان۔ کیٛازِ فرموو، "فلیس منی"، سُہ چھُیی نہٕ میون۔ چھُ تعلق ژٹان۔ باقین لوٗکن خٲطرٕ چھِ یہِ اکھ حیوٲنی یا زیادٕ کھۄتہٕ زیادٕ ونو انسٲنی ضروٗرت، مگر سانہِ خٲطرٕ چھِ یہِ ایٖمٲنی ضروٗرت۔ سانہِ خٲطرٕ چھِ یہِ نصف دیٖن نکاح۔ اکھ مسلمان چھُ مثال وننہٕ، "ہن لباس لکم وانتم لباس لہن"۔ اسہِ آو وننہٕ نکاحس لباس، تمیُک مطلب گوٚو یُس بلا وجہ نکاح چھُ ترک کٔرِتھ، شریعت اسلامیہ چٮ۪ن نظرن منٛز چھُ سُہ عریان۔ عریانس کمہِ نظرِ چھِ أسۍ سڑکہِ پٮ۪ٹھ وٕچھان؟ مےٚ چھا کتھ سمجھ یِوان؟ یُس عریان آسہِ سڑکہِ پٮ۪ٹھ، اللہ تعالیٰ کٔرِن رحم، أسۍ کمہِ نظرِ وٕچھان تٔمِس؟ سُنتُک مزاج چھُ یہِ کہِ أسۍ گژھو، یُس بلا وجہ، بلا وجہ لفظ تھٲیِو یاد، یُس بلا وجہ نکاح ترک کرن وول آسہِ، تس گژھو أسۍ تمی نظرِ وٕچھِنۍ، ییٚمہِ نظرِ أسۍ ہُمِس چھِ وٕچھان۔ یہِ چھُنہٕ مول دپہِ بچس، "ہے، بہٕ چھُس چون سٮ۪ٹھاہ شُکر گُزار، ژےٚ نِتھ مےٚ 10 لچھ رۄپیہِ بچت، ویسا مسئلہ نہیں ہے۔" أمِس چھُ سمجھُن، یہِ چھُ پننِس ایٖمانس تہِ خش کران، کتٮ۪تھ تام آسہِ میٲنِس دیٖندٲری تہِ خش کران۔ پتھ کُن ٲسۍ تِم کم پٔرمٕتۍ لیٖکھمٕتۍ سٲنۍ بُزرگ، تِم ٲسۍ دپان، "یتھ گرس منٛز چھُ کھیوٚن حرام۔" وجہ کیٛاہ اوس؟ تِم ٲسۍ دپان، "اتہِ چھِ بالغ کوٗر، یِمو چھنہٕ سۄ نکھے وٲجمٕژ۔" تِمو آسہٕ نہٕ زیادٕ کِتابہٕ پرِمژٕ سانہِ پٲٹھۍ، مگر تِم ٲسۍ نہٕ 45 وٕہرِس پٮ۪ٹھ تہِ سونٛچان، 48 وٕہرِس پٮ۪ٹھ تِمن کروا کِنہٕ نہ نکاح؟ نہ، تہِ چھِو تُہۍ زانان تِم کِتھ پٲٹھۍ ٲسۍ نکاح۔ أسۍ چھِ لیٹ میریج پٮ۪ٹھ پروگرام تہِ کران، مگر أسۍ چھِ نخرٕ تہِ کران عوٲمی طور، ییٚلہِ أسۍ عملی طور چھِ وٕچھان خانٛدرس منٛز۔ اس لیے گۄڈٕنیُک مسلہٕ، نکاحس دِنۍ سۄ اہمیت یۄس اتھ شریعتن دِژ۔ دوٚیِم مسلہٕ، نکاحس منٛز کرٕنۍ جلدی۔ یُس زن دوٚیِم نۄقطہٕ أتھۍ سۭتۍ یی۔ تِکیازِ ییٚلہِ سانہِ خٲطرٕ یہِ نصف دیٖن چھُ، وۄنۍ کتہِ چھُ مُسلمانس یہِ صحیح کہِ مثلاً 25 وٕہرِس پٮ۪ٹھ چھُ أمِس نکاح کرُن مُمکِن، یہِ بیٚیہِ 50 وٕہرِس تامَتھ تماشہٕ وٕچھنہِ؟ گوٚو یہِ چھُ 25 ؤرین پننِس دیٖنس 50% بناوان، نصف بناوان۔ کیٛازِ کرِ یہِ ایٖمٲنی طور نۄقصان؟ پتہٕ یِم لیٹ میریج ہٕنٛدۍ دُنیٲوی نۄقصانات چھِ، تِم چھِو تُہۍ بوزان یِمن مُختٔلِف پروگرامن منٛز۔ أتی گژھِ وٕچھُن کہِ نفسیٲتی کیٛاہ چھُ تَمہِ سۭتۍ نۄقصانات، جسمٲنی کیٛاہ چھِ تَمہِ سۭتۍ نۄقصانات، معاشرتی کیٛاہ چھِ تَمِکۍ نۄقصانات۔ رب العالمین تھٲیِن اَسہِ تمام یِتھیو نۄقصانو نِش محفوٗظ۔ ترٛیٚیِم چیٖز یُس زَن نکاح کِس بارس منٛز چھُ، نکاحس گژھِ آسٕنۍ بُنیاد دیٖن۔ أسۍ چھِ عام پٲٹھۍ سوزان، یہِ رب کائنات چھُ قرآنِ کریٖمس منٛز فرماوان، "واتقوا الله الذي تساءلون به"۔ تس ربس کھوژِو، ییٚمہِ سُنٛد ناو کِس بُنیادس پٮ۪ٹھ تُہۍ اکھ أکِس چھِو منٛگان، سوال کران۔ ییٚتنس چھُ مطلب رشتہٕ۔ سانٮ۪ن نکاحن ہٕنٛز بُنیاد چھِ آسان لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کلمہٕ گژھِ نہٕ کوٗٹۍ کلمہٕ آسُن، یہِ گژھِ پٔزۍ پٲٹھۍ توحیٖدُک کلمہٕ آسُن۔ گۄڈٕنِچ کتھ گژھِ آسٕنۍ، ییٚلہِ نکاح کِس بارس منٛز أسۍ چھِنہ گژھان وٕچھنہِ، پتہٕ ییٚلہِ تورٕ یِوان ونان أسۍ خبرٕ، تِم خبرٕ چھِ عجیٖب سٲنِس سماجس منٛز۔ ہے، تتہِ حظ چھِ 3 فُٹہٕ کوچہِ، تتہِ کتہِ کرو أسۍ؟ تِمن حظ چھِ یِتھ پٲٹھۍ مکان اکُے پوہر، تتہِ کتہِ کرو أسۍ؟ سُہ دلیٖل، سۄ چھِ اکھ کِتاب مےٚ نِش وۄنۍ، کہِ کم کم خرافات چھِ أسۍ ونان۔ وۄنۍ ترٛاوو أسۍ سۄ دلیٖل پتھر، مگر یُس ساروی کھۄتہٕ زیادٕ شایستہٕ نفر أسۍ سوزان چھِن وٕچھنہِ، سُہ چھُ دپان، اکھ حظ چھِ تِم ہاکھ بتہٕ کھٮ۪وان، بیٚیہِ حظ آیہِ شرافتس ووٹ، تُہۍ کٔرِو نکاح۔ اور أمِس بُزرگس، أمِس شایستہٕ نفرس پرٛژھہو، ژےٚ چھُے حظ زانٛہہ بوٗزمُت قرآنِ مجیٖد کیٛاہ ونان اتھ بارس منٛز؟ کہِ گۄڈٕنیُک سوال کُس چھُے ژےٚ کرُن تتھ گرس، یتھ گرس سۭتۍ ژےٚ رشتہٕ چھُے کرُن؟ ژےٚ سوال سُہ پتہ؟ رب فرمان، "ولا تنكحوا المشركات حتى يؤمن ولأمة مؤمنة خير من مشركة ولو أعجبتكم ولا تنكحوا المشركين حتى يؤمنوا ولعبد مؤمن خير من مشرك ولو أعجبكم أولئك يدعون إلى النار"۔ اسہِ ونے اوترٕ أکۍ عالمِ دیٖنن یِہے کتھ کہِ ہے، گۄڈٕنیتھ ہسا گوٚژھ وٕچھُن توحیٖد، یعنی یِم چھا رب سٕنٛدِس کُنِرس پٮ۪ٹھ۔ سٲنِس سماجس منٛز چھےٚ سۄ پام۔ ییٚتہِ چھِ ونان، ہے، یہِ چھِنہ بدل جماعت ڈٔلۍمٕتۍ۔ کیٛازِ؟ یِم چھِ دپان سورُے چھُ ربس تام۔ چھِ پام سٲنِس سماجس منٛز توحیٖد۔ تتھ بجایہِ یِم شخصن ربس چھِ بنٲومٕژ کیبنٹ، یِتھ پٲٹھۍ کیبنٹ چھُ آسان دُنیاہس منٛز، ہاں، ہُہ فلٲنۍ، یہِ گوٚو فلٲنۍ ڈپارٹمنٹ فلٲنِس اتھِ، فلٲنۍ ڈپارٹمنٹ فلٲنِس اتھِ، تٔمِس چھِ دپان أسۍ، یہِ گوٚو صحیح اعتقاد وول۔ قرآنِ مجیٖد دپان، یِن سا مُشرِکس سۭتۍ نکاح کر۔ قرآن ونان۔ یہِ چھُنہٕ کٲنٛسہِ، نہ مسلکُک الگ، نہ چھِ محمد بن عبدالوہاب سٕنٛز کِتاب، نہ چھِ ظہوٗر صٲبُن فتوا، یہِ چھُ قرآنِ مجیٖد، رب فرمان۔ اس لیے گوٚژھ آسُن سون گۄڈٕنیُک سوال، توحیٖد چھا کِنہٕ نہ؟ توحیٖد چھُ، امہِ پتہٕ تُلو دوٚیِم سٹیپ۔ پتہٕ چھُ وٕچھنُک تہِ معاملہٕ، لڑکہٕ سُنٛد مالی طاقتُک تہِ معاملہٕ، واریاہ معاملات چھِ پتہٕ انشاءاللہ یِم وٕچھنٕکۍ چھِ، ییٚلہِ رٕتۍ پٲٹھۍ آسہِ شرعی کٮ۪ن دایرن منٛز۔ مگر گۄڈٕنیُک نۄقطہٕ چھُ یہِ، یُس زن أکِس انسانس وٕچھُن چھُ۔ توحیٖد گژھِ سانٮ۪ن نکاحن ہٕنٛز آسٕنۍ بُنیاد۔ امہِ پتہٕ بیٛاکھ نۄقطہٕ یُس اتھ منٛز چھُ، سُہ گوٚو نکاح بناوٕنۍ سہل۔ چھِ ذمہٕ دٲری۔ بہٕ چھُس پانٛژھ اہم نۄقطہٕ تۄہہِ ونان، امہِ پتہٕ یِمہٕ بہٕ اتھ سوالس کُن یُس یتھ مےٚ تفصیٖل چھُ کرُن۔ نکاح بناوٕنۍ سہل۔ سماجس منٛز چھُ سون شوق ذوق أتھۍ کُن پکان کہِ أسۍ کرو مشکلات نکاحن اندر پٲدٕ۔ تُہۍ وٕچھِو اخراجات، مشکلات چھِ دۄہ کھۄتہٕ دۄہ نظرِ گژھان۔ تُہۍ وٕچھِو افرادن ہٕنٛز شموٗلیت، مثلاً مےٚ چھُ پٮ۪وان سۄ بار بار یاد اکھ مجلس، اَکہِ وِزِ ٲس اَتہِ اَسہِ بیمِناہَس منٛز مجلس اکھ، نکاح پرٕنۍ ٲسۍ، وُنہِ اوس نہٕ خانٛدر کینٛہہ۔ اَمہِ پتہٕ چھِ دَپان، "مولوی صٲب، تامَتھ ٹھٔہرۍزیو۔" مےٚ دوٚپ، "کیٛازِ؟ یہِ چھُ نکاح پرُن، یہِ آسہِ مۄختصر یہِ جمع۔" یِم ٲسۍ بارہمولہ پٮ۪ٹھ آمٕتۍ 75 نفر۔ بہٕ چھُس دَپان، نکاحس لگن ترٛےٚ نفر۔ اگر اورٕ وکیٖلٕے یوت آسہِ آمُت، اَسہِ چھُ تیُتُے سٮ۪ٹھاہ، اَسہِ چھِ گواہ زٕ تہِ ہٮ۪کان ییٚتہِ لٔگِتھ۔ یِتھَے پٲٹھۍ چھِ واریاہ معاملات یِم تُہۍ زانان چھِو۔ ژھوٚٹ کَتھ چھِ یِہوٚے کہِ اگر زٕ گَرٕ وٕچھوکھ أسۍ، أکۍ اگر لٲگۍ 50 لَچھ رۄپیہِ، بیٚکۍ لٲگۍ 5 لَچھ، بہٕ وَنہٕ تۄہی، أسۍ کَس کَران تعریٖف؟ رسول اکرم صلی اللہ علیہ وسلم فرمو، "خیر النکاح ایسرہ"۔ ساروی کھۄتہٕ بہتریٖن نکاح گوٚو یُس ساروی کھۄتہٕ سہل آسہِ۔ اس لیے یہِ چھِ ذمہ داری تۄہہِ پٮ۪ٹھ تہِ، مےٚ پٮ۪ٹھ تہِ، یہِ چھِ ترٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أسۍ تِہنٛدۍ اُمتی چھِ، تہٕ انشاءاللہ اَسہِ چھُ سُے دعویٰ۔ بیٚیہِ اگر اَسہِ حوض کوثر چہِ تریشہِ ہٕنٛز اُمید چھےٚ، تیٚلہِ گژھو أسۍ تِہنٛدِس طریٖقس پٮ۪ٹھ نکاحن منٛز سہوٗلیت کرٕنۍ۔ نکاحن منٛز چھَنہٕ یِم فنکشن، یُس زن أسۍ وٕچھان چھِ، واریاہ جوان چھِ آز ونان، "اہن حظ، خانٛدرس سُمب حظ چھِ 5 لچھ"، مگر یُس امہِ برونٛٹھ چھُ سُہ، تتھ چھِ ونان تِم پیتراوُن پٮ۪وان۔ بیٚیہِ امہِ پتہٕ یُس سُہ پیتراوُن چھُ پٮ۪وان، تتھ کیٛاہ کرو؟ یہِ کٔمۍ دِژو یِم پیتراونٕکۍ تِم، سُہ ٹریفک، سُہ سورُے مجلس، تِم سٲری چیٖز، سُہ کٔمۍ، کتھ شریعتس منٛز اوس سُہ آمُت؟ اسلامس منٛز اوس اکٲے فنکشن، نکاح گوٚو، بچی گٔے رخصت۔ اگر ضروٗرت پیٚیہِ رخصتی ڈِلے کرٕنۍ، تیٚلہِ گژھن پتہٕ زٕ فنکشن۔ اکھ گژھِ عقدِ نکاحٕچ فنکشن، بیٚیہِ گژھِ پتہٕ بچی ہٕنٛدِ رخصت بعد ولیمہٕ۔ یُتھُے اوس نکاحس منٛز فنکشن۔ مگر تُہۍ وٕچھِو، ییٚلہِ أسۍ نٮ۪بر نیرو سماجس منٛز، أتی ترِ تۄہہِ پتہٕ فکرِ کہِ اَسہِ ووٚنا 10% صحیح کِنہٕ نہ۔ رۄبس منٛگو، رۄبا اَسہِ کر اصلُک ہدایت۔ تہٕ اَمہِ پتہٕ یۄس زن پٲنٛژِم تہٕ ٲخری ذمہٕ دٲری چھِ اتھ منٛز، سُہ گوٚو اتھ نکاحس کرٕنۍ پیروی۔ تتھ بارس منٛز کیٛاہ حالات چھِ، تہِ چھِو تُہۍ سٲری زانان۔ یہِ چھِو تُہۍ زانان کہِ وٕنکیٚنس یُس زن اَسہِ سون توجہ چھُ اتھ پٮ۪ٹھ رۄپیہِ زیادٕ کھۄتہٕ زیادٕ لاگنہِ، مگر یپٲرۍ دوٚیمہِ طرفہٕ چھِو تُہۍ وٕچھان سُہ سکوٗن و اطمینان، تتھ منٛز چھا دۄہ کھۄتہٕ دۄہ کمی گژھان کِنہٕ اضافہٕ گژھان؟ یہِ وٕچھِو تُہۍ۔ تُہۍ وٕچھِو بُزرگن نِش، کٔرِو تُہۍ معلوٗمات۔ یِم زن پتھ زمانس منٛز ٲسۍ، تیٚلہِ اوس بوزان کُنہِ جایہِ طلاقُک لفظ تھر ٲس وۄتھان بعض لوٗکن، بلکہِ ٲسۍ تِم ونان تہِ، دپان ٲسۍ، ہے، امہِ سۭتۍ چھِ عرشس تھر وۄتھان۔ مےٚ چھَنہٕ اتھ پٮ۪ٹھ کانٛہہ صحیح حدیث شریف پتہ کینٛہہ، مگر تِم ٲسۍ ونان لوٗکھ پتھ کُن، طلاق کہِ لفظہٕ سۭتۍ ہسا چھِ عرشس تھر وۄتھان۔ تُہۍ وٕچھِو لفظ کیٛاہ ٲسۍ استعمال کران، عرشس تھر وۄتھان۔ اور تتھ بجایہِ کیٛاہ چھُ وٕنکیٚنٕچ صوٗرت؟ آز چھُ باسان انسانس یہِ ژۄچہِ کھنٛڈ کھیٚنۍ، طلاقٕچ کتھ کرٕنۍ تہٕ باقٕے معاملات۔ امہِ پتہٕ وۄنۍ اگر بعض لوٗکھ نِباہ تہِ چھِ کران، مگر گرن منٛز کیٛاہ حالات چھِ؟ 20 20، 30 30 ؤری چھِ گٔمٕتۍ بعض لوٗکن گرن منٛز بسان، مگر علیحدٕ، سیپریشن، اکھ أکِس سۭتۍ نہ کتھٕے نہ باتھٕے۔ بعض لوٗکھ یِم بسان چھِ اِکوٹہٕ تہِ، کتھ باتھ تہِ چلان، مگر سۄ گٔے ودان ودان سۄ زندگی گُزاران۔ اس لیے یہِ نکاح چھُ اللہ تعالیٰ ہن دیُتمُت برابر۔ اگر أسۍ یِہوٚے لفظٕے سنو، "ہن لباس لکم و انتم لباس لہن۔" تُہۍ وٕچھِو، بہٕ چھُس برابر یِہوٚے یہِ عرض کران، أکِس شخصس اگر تٔمِس ایمان تہِ آسہِ تہٕ عقل تہِ آسہِ، ایمان تہِ آسہِ، عقل تہِ، أمۍ سٕے نِمو لباس، یہِ کیُتھ گژھِ؟ حالت کیٛاہ بنہِ أمِس؟ أمِس دِمو لباس واپس، أمِس کِتھ پٲٹھۍ میلہِ راحت، سکوٗن، اطمینان، قرار میلہِ سا کِنہٕ نہ؟ یِہوٚے سکوٗن و اطمینان چھُ کتھ منٛز؟ نکاحس منٛز۔ اوے فرمو ربن اتھ لباس۔ مگر ییٚلہِ أسۍ وٕچھان چھِ، آز کیٛاہ چھِ حالت؟ آز چھُ یِم زن نکاح کٔرمٕتۍ چھِ، تِم چھِ بعضے لبنہٕ یِوان سماجس منٛز زیادٕ پشیمان، بمقابلے تِم یِم نکاح کران ٲسۍ۔ یِہوٚے وجہ چھُ کہِ نکاح چھِ لوٗکھ بعضے ترک کران یا نکاحس منٛز چھِ لوٗکھ ڈِلے کران۔ اکھ وجہ چھُ تتھ یہِ تہِ، تِکیٛازِ تُہۍ وٕچھِو، کٲنٛسہِ جوانس ؤنِو نکاح کر، سُہ چھُ اورٕ کنن کران تھپھ۔ دوٚپُس، کیٛاہ دٔلیٖل؟ دپہِ، میٲنۍ بٲے کوٚر خانٛدر، أسۍ چھِ وٕنہِ سُے نکھٕ والان۔ مگر وجہ کیٛاہ چھُ اتھ؟ وجہ چھُ، یہِ چھا پٔزۍ پٲٹھۍ نکاح شر؟ سوال۔ نکاح چھا شر؟ اگر نکاح شر آسہِ ہا، شر یعنی نقصان، تکلیف، اگر نکاح شر آسہِ ہا، تیٚلہِ دِیہِ ہا ارحم الراحمین پروردگار امیُک حکم؟ تیٚلہِ ہیٚچھناوہا نہٕ رحمتاً للعالمین صلی اللہ علیہ وسلم، تُہۍ کٔرِو نکاح؟ گوٚو، یہِ چھُ خٲر، مگر سانیو جہالتو تہٕ غفلتو سۭتۍ کیٛاہ چھُ بنیومُت یہِ؟ شر۔ اس لیے یہِ نکاح کِتھ پٲٹھۍ یی واپس کتھ تِمن خطوطن پٮ۪ٹھ، ییٚمہِ سۭتۍ یہِ بنہِ انشاءاللہ سانہِ خٲطرٕ اطمینان، سکوٗن، یُس ربن فرمو، "لتسکنوا الیہا"، تاکہ تُہۍ لٔبِو سکوٗن۔ "وجعل بینکم مودۃ و رحمۃ"، بیٚیہِ یی تۄہہِ محبت تہٕ رحمت بنہِ تۄہہِ درمیان، شفقت تہٕ مہربٲنی گژھِ تۄہہِ درمیان پٲدٕ۔ وۄنۍ یۄس یِمو مےٚ ذمہٕ دٲری ترٲو، سۄ چھِ واریاہ طویل۔ بہٕ اوسُس آز دۄہس أتھۍ پٮ۪ٹھ، الحمدللہ، محنت کران۔ مےٚ پوٚر علماءن ہٕنٛدۍ، تِم چھِ ونان اسہِ، یہِ مےٚ جمع کوٚر، 50 سٹیپس ہسا چھِ تِم أکِس مسلمانس، مرد ٲسۍتن یا خاتوٗن، کینٛہہ چھِ دُشوٕنی سۭتۍ رِلیٹڈ، کینٛہہ چھِ أکِس سۭتۍ، یِم اگر تِم پالن، تِم لبن پننٮ۪ن رشتن منٛز بہار۔ رب العالمین ہٲوِن اسہِ سارنٕے پننٮ۪ن رشتن ہُنٛد بہار۔ وۄنۍ ہٮ۪کہٕ نہٕ بہٕ یتھ، چوٗنٛکہِ مےٚ آو پنُن انداز یِہوٚے، اتھ لگن تقریباً 3 گنٹہٕ۔ اگر أسۍ یہِ ایکسپلین کرو پتہٕ اتھ متعلق، یِم زن قرآن و سنت، یِم زن ایویڈنسز چھِ آسان، شواہد چھِ آسان، پتہٕ وٮ۪ژھناوو سُہ، سُہ چھُ واریاہ طویل۔ مگر مختصر پٲٹھۍ کرٕ بہٕ تۄہہِ کینٛہہ چیٖز عرض۔ مےٚ چھُ اُمید کہِ یہِ لگہِ اسہِ سارنٕے بطورِ عام تہٕ بیٚیہِ یِمن بطورِ خاص بکار، تاکہِ یِمن خطوطن پٮ۪ٹھ ییٚلہِ أسۍ یِم یہِ رشتہٕ پکناون، بیٚیہِ أسۍ تہِ پنٕنۍ رشتہٕ پکناوو، انشاءاللہ أسۍ لبو زیادٕ کھۄتہٕ زیادٕ پننٮ۪ن گرن منٛز بہار۔ رب العالمین ہٲوِن اسہِ سارنٕے پننٮ۪ن رشتن ہُنٛد بہار۔ گۄڈٕنیُک نۄقطہٕ یُس اتھ بارس منٛز چھُ، سُہ گوٚو نیتٕچ درستگی۔ تُہۍ وٕچھِو، یہِ چھُ شروع گژھان نیت پٮ۪ٹھ۔ تِکیٛازِ رسول اکرم صلی اللہ علیہ وسلم فرمو، "انما الاعمال بالنیات و انما لکل امرئ ما نوی"۔ پرٛٮ۪تھ کٲنٛسہِ انسانس میلہِ تی، یہِ تٔمۍ نیت چھِ کٔرمٕژ۔ تۄہہِ گژھِ پتہ آسُن، یس انسانس یہِ نیت آسہِ، بہٕ کرٕ خانٛدر، مےٚ یی 10 لچھن ہٕنٛدِس سۄنس تھپھ۔ رسول اکرم صلی اللہ علیہ وسلم وعدٕ چھُ تٔمِس یی تی تھپھ، رشتہٕ چھُنہٕ تتہِ روزان کامیاب۔ تۄہہِ چھو پاے سٲنِس سماجس منٛز کۭژاہ لڑایہِ چھِ۔ لاسٹس کیٛاہ چھُ نیران؟ بس أتھۍ، بعضے جایَن چھُ آسان کمٕے، 1,50,000 پٮ۪ٹھ چھُ أکِس جایہِ ٹنٛڈٕ، خبر کۭتۍ ؤری گٔے تٔمِس مالنِس منٛز۔ نیت کیٛاہ چھِ اَسہِ نکاحس اندر؟ اَسہِ گٔژھ نکاحس اندر نیت آسٕنۍ کہِ بہٕ چھُس رۄبہٕ سٕنٛز رضامندی ژھانڈان تٔمۍ سٕنٛدِس حُکمہٕ کہِ تعمیٖلہٕ سۭتۍ۔ تٔمۍ دیُت مےٚ حُکم، ژٕ کر نکاح۔ سٲنۍ انسان سٕنٛز ضروٗرت، بیٚیہِ پتہٕ یِم مولوی صٲب ونان چھِ اَسہِ سُہ چندِ نفر کھالُن، سُہ گوٚو پتہٕ دٔلیٖل۔ یِم گٔے پتہٕ اضٲفی فوائد۔ مگر گۄڈٕنِچ نیت گٔژھ آسٕنۍ، بہٕ چھُس رۄبہٕ سُنٛد حُکم پالان۔ وۄنۍ دٔپِو تُہۍ، اَمہِ سۭتۍ کیٛاہ چھُ فٲیدٕ؟ فٲیدٕ چھُ، ییٚلہِ أمِس آز یی ذہنس منٛز یی، بہٕ چھُس رۄبہٕ سٕنٛدِس حُکمس تحت یہِ نکاح کران۔ یہِ نکاح بنہِ عبادت۔ بیٚیہِ روزِ أمِس اثر کہِ یُس مےٚ رۄب سٕنٛدِس حُکمس تحت یہِ نکاح کوٚر، مےٚ چھِ پگاہ تہِ گرس منٛز أمِس بٲژس سۭتۍ رۄب سٕنٛدۍ حُکم تھاوٕنۍ یاد۔ تہٕ ییٚلہِ تَمہِ ساتہٕ تہِ یہِ رۄب سٕنٛدٮ۪ن حُکمن پٮ۪ٹھ آسہِ، انشاءاللہ تتھ منٛز چھِ کامیٲبی کامیٲبی، تتھ منٛز چھُنہٕ خسارٕ تہٕ تاوَن کُنہِ تہِ جایہِ۔ گوٚو گۄڈٕنیُک نۄقطہٕ کیٛاہ کوٚر مےٚ عرض؟ نیت گٔژھ درست آسٕنۍ۔ وۄنۍ چھِ نیت اتھ منٛز واریاہ، مگر ساروی کھۄتہٕ اہم تریٖن چھُ کہِ نکاح کہِ ذٔریعہٕ چھُس بہٕ رۄب سٕنٛدِس حُکمس تعمیٖل کران۔ دوٚیِم یُس زن اتھ منٛز چھُ، سُہ گوٚو ییٚلہِ نکاحُک پیغام دی، نکاحُک پیغام گوٚژھ نہٕ تتھ جایہِ دیُن یتھ جایہِ کٲنٛسہِ بیٚیہِ صاحبن نکاحُک پیغام دیُتمُت آسہِ تہٕ وُنہِ آسہِ نہٕ تٔمِس کانٛہہ جوابٕے میوٗلمُت۔ اتھ کوٚر منع محمد رسول اللہ صلی اللہ علیہ وسلم۔ یعنی کٲنٛسہِ شخصس چھُ کُنہِ گرس منٛز رشتٕچ کتھ چلان، یورٕ کنہِ واتہِ بیٛاکھ شخص، یہِ دِیہِ ہا اتہِ نکاحُک پیغام، پتہٕ نِیہِ یہِ رشتہٕ کٔرِتھ۔ اتھ کوٚر منع رسول اکرم صلی اللہ علیہ وسلم۔ وجہ کیٛاہ چھُ؟ وجوہاتن اندر چھُ اکھ وجہ، دشمنی چھِ گژھان کھڑا۔ بعض دفعہ چھُ یہِ کہِ دعایہِ بد چھُ کٲنٛسہِ انسانس لگان۔ اچھا، بعضے چھُ یہِ تہِ گژھان، یُس زن أسۍ سماجس منٛز وٕچھان چھِ، بعض چھِ پتہٕ تُلان تِم قدم، چاہے جادو ٲسۍتن، چاہے مزید شرٕکۍ تکلیف چہِ وتہٕ ٲسۍتن، تِم چھِ تِم کران اختیار۔ مقصد چھُ آسان یِہوٚے کہِ یۄس نکاح گوٚو، تس دِہن نہٕ تِم کُنہِ پٲٹھۍ صحیح پٲٹھۍ زندگی گُزارن۔ غلطی چھِ بعضے آسان نفرن کٔرمٕژ، تٔمۍ چھُ نکاح کِس پیغامس پٮ۪ٹھ آسان پیغام دیُتمُت، یُس نہٕ تٔمِس جٲیز اوس قرار دیُتمُت کمن؟ محمد رسول اللہ۔ امہِ پتہٕ ییٚلہِ پیغام دِنہٕ آو، پیغامس خٲطرٕ کیٛاہ چھِ بُنیٲدی ضروٗرت، سُہ کوٚر مےٚ اوٚتامٕے عرض، تتھ پٮ۪ٹھ گژھٕ نہٕ وۄنۍ زیادٕ تفصیٖل۔ یُس تمہِ ساتہٕ دپہِ شرک چھُ، پرواے چھُنہٕ کینٛہہ۔ پگاہ ونہِ سُے مولوی صٲبس، تلہٕ حض اتہِ کوٚرُتھ رۄبس زارٕ پارٕ، مےٚ گوٚژھ رۄب ہاوُن بہار۔ ہُمہِ دۄہ کس سٕنٛدِس توحیٖدس کٔرٕن لتہٕ مۄنٛڈ؟ رۄبہٕ سٕنٛدِس توحیٖدس، رۄبہٕ سٕنٛدِس دیٖنس۔ أمِس آیہِ زٕ رِشتہٕ مثلاً، أکِس جایہِ اوس دیٖندار رِشتہٕ، بیٚکِس جایہِ اوس نہٕ دیٖن۔ أمۍ دِژ ترجیح کتھ؟ بے دیٖن رِشتس۔ مثال کے طور پر، پگاہ چھِ ژھانڈان کہِ مےٚ ؤنۍتو دیٖنس منٛز کیٛاہ چھُ اتھ خٲطرٕ علاج۔ تُہۍ چھِو رسول اکرم صلی اللہ علیہ وسلم فرمان، "فاظفر بذات الدین تربت یداک۔" اگر ژےٚ دیٖندار رِشتہٕ میوٗلُے، ژٕ دِ تٔتھۍ ترجیح، یعنی ژٕ کر تٔتھۍ تھپھ، اللہ تعالیٰ کٔری مالا مال، سُہ کٔری خوشحال تہٕ آباد تھٲوی۔ یہِ وعدٕ گژھِ حض پوٗرٕ کِنہٕ یہِ گژھِ نہٕ پوٗرٕ؟ گوٚو، یہِ چھِ أمِس بشارت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھُ ییٚتہِ نَسَن سوال اکھ، کانٛہہ اِنسان دَپہِ، نہ حض، اَسہِ وٕچھ نا دیٖندارَن منٛز تہِ مُشکِلات۔ گۄڈٕنِچی کَتھ، یہِ چھُ رۄبہٕ سُنٛد اکھ تکویٖنی قانوٗن اکھ دُنیاہَس منٛز کہِ مُشکِلات چھِ اِنسٲنی زِندگی ہُنٛد اکھ لازِم اکھ، یِم گژھن نہٕ اَمہِ نِش سیپریٹ کینٛہہ۔ نمبر اکھ، تَتھ چھِ مزیٖد واریاہ حِکمت آسان۔ دوٚیِم چھُ یہِ چیٖز کہِ یُس أسۍ وَنان چھِ دیٖندار، دیٖندارُک مطلب گوٚو أمِس گوٚژھ اعتقاد تہِ صحیح آسُن، أمِس گٔژھ عبادات تہِ آسنہِ، الحمدللہ سُہ چیٖز۔ مگر تَمہِ پَتہٕ ساروی کھۄتہٕ اہم، أمِس گوٚژھ آسُن فقہ النکاح۔ فقہ النکاح گوٚو مطلب أمِس گوٚژھ نکاح آسُن پتہ، نکاح گوٚو کیٛاہ، نکاحٕچ ذمہٕ داری، اَمِکۍ حقوٗق و فرائض کیٛاہ چھِ۔ اگر کٲنٛسہِ آسہِ سورُے دیٖن پوٚرمُت، نکاح آسٮ۪س نہٕ سمجھ آمُت، یہِ چھُنہٕ ایلیجبل نکاحس خٲطرٕ۔ اگر کٲنٛسہِ باقٕے زاننس منٛز کمزوری آسہِ، مگر نکاح آسہِ تٔمِس صحیح پٲٹھۍ سمجھ آمُت، یہِ چھُ ایلیجبل۔ تِکیٛازِ ییٚتنَس چھِ ضروٗر، مثلاً کٲنٛسہِ اِنسانَس چھِ دِنۍ زکوٰۃ، أمِس گژھِ آسُن علم زکوٰۃ کَتھ چھِ دِنۍ، کَس چھِ دِنۍ، کیٛاہ چھُ کَرُن۔ یِتھَے پٲٹھۍ چھُ معاملہٕ نکاح کِس بارَس منٛز۔ گوٚو دیٖندارَس سۭتۍ چھِ ییٚتنَس بٔڑ دیٖندٲری آسان یہِ مُراد، اگر یہِ بٔچی چھےٚ، أمِس گژھِ آسُن خاندار سُنٛد مقام پتہ۔ تٔمۍ سٕنٛز فرمان بردٲری ہٕنٛدۍ لِمٹس گژھن أمِس پتہ آسٕنۍ، تمِچ فضیلت گژھِ أمِس پتہ آسٕنۍ۔ صلہ رحمی منٛز گژھِ أمِس پتہ آسُن کہِ حسنِ نِباہس منٛز کِتھ پٲٹھۍ چھُ مےٚ وٲرۍوِس سۭتۍ سلوٗک کرُن۔ گرٕ، یُس زن اسلٲمی گرٕ برونٛٹھ پکناوُن، تَمِکۍ کیٛاہ چھِ طریٖقہٕ کار آسُن، سُہ گژھِ تٔمِس علم آسُن۔ خاندار آسہِ، تٔمِس گژھِ خاندارنہِ ہُنٛد مقام، قدر و منزلت پتہ آسُن۔ یِم ذمہٕ دٲری تتھ بارس منٛز عائد چھِ گژھان، تِم گژھن پتہ آسٕنۍ۔ مصاہرتٕکۍ احکام، یتھ أسۍ ونان چھِ ہووُر یا وٲرِو، دُشوَیو طرفو، تِم احکام گژھن پتہ آسٕنۍ۔ ادٕ چھُ یہِ ایلیجبل آسان۔ تُہۍ وٕچھِو سون کیٛاہ چھُ، أسۍ چھِ دپان، یِہوٚے 30 لچھ گٔے، یہِ حظ یہِ تیار، کٔرِو سا نکاح۔ مگر مسلہٕ چھُ کہِ اَسہِ چھا یہِ علمی طور یا تربیتی طور نکاحس خٲطرٕ کوٚرمُت تیار؟ امہِ پتہٕ ییٚلہِ نکاحُک یہِ سپُد، انتخاب تہِ رُت، امہِ پتہٕ چھُ وٕچھُن شریعت اسلامی اندر۔ وٕچھنس منٛز چھِ سٲنِس سماجس منٛز افراط، بیٚیہِ تفریط، بیٚیہِ اعتدال۔ اکھ چھُ افراط۔ افراطس منٛز چھُ نکاح برونٛٹھ ریلیشن یۄس زن حرام چھےٚ، رۄبس منٛگو رۄبہ تِتھۍ نحوست نِش دِ نجات۔ بیٛاکھ چھُ تفریط۔ تفریط چھُ دپان، مےٚ حظ کوٚر یِتھے پٲٹھۍ أچھ ٹُوِتھ توکل، بہٕ حظ چھُس بڑٕ سمجھدار۔ یہِ چھُ خلاف شرع توکل۔ تِکیٛازِ پگاہ اگر أمۍ سٕے کانٛہہ مسلہٕ گوٚو، دوٚپُن، ہے، مےٚ حظ اوس نہٕ وٕچھمُتُے، تَمہِ ساتہٕ کَس وَنو جواب؟ تَمہِ ساتہٕ کیٛاہ کَرو پَتہٕ اَتھ معاملَس؟ اَوَے کِنۍ دیُت دُنیہٕکۍ ساروی کھۄتہٕ بٔڑۍ حیادارَن، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم، تِمو دیُت حُکُم أکِس مُسلمانَس کہِ ژٕ وٕچھ یَس سۭتۍ ژےٚ نکاح کَرُن۔ اس لیے امہِ پتہٕ چھُ وٕچھنُک مطلب چھِ أسۍ سٲری زانان، وٕچھنُک مطلب کیٛاہ چھُ۔ یعنی یہِ وٕچھِ، امہِ پتہٕ أمِس یِیا یہِ پسند یہِ رشتہٕ، یہِ کرِ، یہِ چھُ اکھ سٹیپ تتھ خٲطرٕ آسان۔ امہِ برونٛٹھ تہٕ امہِ پتہٕ کۄم معاملات چھِ، تِم چھِ تۄہہِ بوٗزمُت۔ بعض دفعہ چھِ والدینن ہٕنٛدۍ دٔسۍ گژھان یہِ چیٖز کہِ تِم چھِ بچس کران تٔمۍ سٕنٛز خواہشہِ نٮ۪بر نکاح۔ اکھ گوٚو، أسۍ ونو تٔمِس، یُس ژٕ نکاح چھُکھ کران، یہِ چھِ شر، امہِ منٛز نیر۔ سُہ کرو موٹیویٹ، تٔمِس سمجھاوو، اتھ بدل چھی ژےٚ یہِ خٲر۔ تٔمِس یی سمجھ، تٔمِس گژھِ شرح صدر، سُہ کرِ موافقت، الحمدللہ۔ تہٕ یہِ چھُو تُہۍ زانان، یہِ گژھِ بچن تہِ ذہن نشین آسُن۔ اکثر و بیشتر چھِ تِم رشتہٕ روزان کم۔ ییٚلہِ أسۍ ریشو وٕچھو دۄن رشتن، اکھ گوٚو یُس پانے کرنہٕ یِوان چھُ، بیٛاکھ گوٚو یُس زن والدین کران چھِ۔ یُس پانہٕ کرنہٕ یِوان چھُ، تتھ اندر چھُ فیلیر زیادٕ لبنہٕ یِوان۔ تتھ بجایہِ یُس زن والدین کران، تتھ اندر چھُ کامیٲبی ہُنٛد زیادٕ تناسب لبنہٕ یِوان۔ تِکیازِ اتھ اندر چھُ بر الوالدین تہِ رحمت اکھ شٲمِل آسان۔ اس لیے مطلب چھُ ییٚتہِ نَسَن یہِ چیٖز کہِ اگر أمۍ بچہِ قٲیِل کوٚر، الحمدللہ، اگر نہٕ کوٚرُن، تٔمۍ سٕنٛزِ خواہشہِ خلاف گوٚژھ نہٕ نکاح کرنہٕ یُن۔ اگر سُہ کرنہٕ آو، امہِ پتہٕ یہِ صورت حال آسہِ، تتھ چھُ پتہٕ شریعت ونان، "فلا یلومن الا نفسہ"، پتہٕ ٲسۍ زِ ملامت کران صرف پانس، بیٚیہِ نہٕ کٲنٛسہِ۔ امہِ پتہٕ ییٚلہِ نکاحُک کرنُک معاملہٕ یی، نکاحس گوٚژھ گژھُن، یُس مےٚ ٲدۍ عرض کوٚر، مےٚ کتہِ نَسَن کیٛاہ چھُ کرُن، یہِ گوٚژھ گژھُن برطریقِ سنت محمد رسول اللہ۔ یہِ کرو بہٕ تۄہی سوال، یُس نکاح تِہنٛدِس طریٖقس پٮ۪ٹھ کرنہٕ آسہِ آمُت، تتھ منٛز چھا اُمید خٲرٕچ کِنہٕ شرٕچ؟ یہِ گژھِ اَسہِ ایمان آسُن۔ انشاءاللہ رب العالمین کرِ رٲچھ تتھ نکاحس یُس تِہنٛدِس طریٖقہٕ کارس پٮ۪ٹھ کرِ۔ أتھۍ منٛز درٛاو بیٛاکھ نۄقطہٕ اکھ، سُہ گوٚو نکاحس اندر سہوٗلیت۔ تُہۍ وٕچھِو، مےٚ ؤنۍتو تُہۍ تٔمِس گرس متعلق یا تٔمِس نفرس متعلق کیٛاہ چھُ تُہُنٛد خیال، یُس زن أکِس گرس چھُ تِہنٛز نصف یا بعضے 90% پراپرٹی کٕنناوان، امہِ پتہٕ چھُ تِہنٛزِ کورِ سۭتۍ نکاح کران۔ تٔمِس کورِ کِتھ پٲٹھۍ یی پتہٕ تتھ گرس منٛز تٔمِس نفرس سۭتۍ، یتھ أسۍ ونو، تتھ ونو أسۍ بہٕ واضح لفظن منٛز، تٔمِس کِتھ پٲٹھۍ پزِ من تتھ گرس منٛز حسنِ نباہ سان روزنس؟ تُہۍ چھِو وٕچھان کِتھ پٲٹھۍ چھُ اثر پٮ۪وان۔ پتہٕ ییٚلہِ أسۍ قُریدان چھِ، دٔلیٖل چھِ آسان یِہوٚے، تٔمِس بٔچی چھُ بعضے آسان مول موج پریشان، تٔمِس چھُ سُے آسان اتھ وٲرۍوِس منٛز ستاوان سُہ معاملہٕ۔ میٲنِس مٲلِس کیٛاہ حالت گٔے، میانہِ ماجہِ کیٛاہ حالت گٔے، ییٚمہِ ساتہٕ أسۍ یہِ رِشتہٕ کران۔ اتھ چھُ الٹہٕ تہِ یِتھے پٲٹھۍ۔ یعنی اگر لڑکی ہٕنٛدِ طرفہٕ یا تِہنٛدِ طرفہٕ یِن کینٛہہ تِم فرمٲیشہٕ، یِم زن أمِس لڑکس کرن پریشان، امہِ پتہٕ سُہ لڑکہٕ تہِ کِتھ پٲٹھۍ کرِ، پکہِ پتہٕ حسنِ نباہ سان تتھ سۭتۍ۔ اس لیے سہوٗلیت یُس بہٕ ٲدۍ اوسُس عرض کران، سہوٗلیتس منٛز چھُ بوٚڑ بارٕ فٲیدٕ یِہوٚے کہِ أمِس چھُ آسان گۄڈے یہِ ایمان بنیومُت کہِ یِم چھِ میانہِ خٲطرٕ مہربان، یِم چھِنہٕ میانہِ خٲطرٕ ظٲلِم۔ اللہ تعالیٰ دِیِن اَسہِ تہِ ہمیشہِ ظُلم و بربریت نِش نجات، ظٲلِم بننہٕ نِش تہِ نجات تہٕ مظلوٗم بننہٕ نِش تہِ نجات۔ امہِ پتہٕ گٔے اتھ منٛز اخراجاتن ہُنٛد کمی بوٗزوٕ تۄہہِ، تتھ منٛز چھُ ساروی کھۄتہٕ اہم یِوان مہرُک سہوٗلیت۔ مہر کِس بارس منٛز گژھو نہٕ أسۍ زیادٕ زیٹھٕے، تِکیٛازِ مُشکِلات چھِ واللہ۔ بہٕ اوسُس حال حالٕے وٕچھان اکھ نکاح، عام نکاح چھُس بہٕ وٕنکیٚس سرینگرس منٛز وٕچھان، 10 لچھ رۄپیہِ چھِ مہر۔ پتہٕ چھُ سونٛچان انسان یِہوٚے، یَس ترٛےٚ بچہِ، ژور بچہِ، پانٛژھ بچہِ آسان، 50 لچھ رۄپیہِ، یہِ چھُ مہرٕے یوت۔ اَمہِ پتہٕ ییٚلہِ مزیٖد اَتھ اخراجات جمع کرو۔ اچھا، جہیز، سُہ چھُو تُہۍ زانان، سُہ چھُ تبذیرس منٛز یِوان۔ اکھ گوٚو اسراف، اسراف گوٚو یُس گۄڈٕ جٲیز آسہِ، پتہٕ کرو تتھ منٛز نیرو حدٕ۔ بیٛاکھ گوٚو تبذیر، یتھ نہٕ گۄڈے کانٛہہ بُنیادٕے۔ جہیز کِس بارس منٛز چھنہٕ کم تہٕ زیادٕچ کتھٕے۔ الحمدللہ، یس تہِ عالمس تُہۍ پرٛژھِو، سُہ کرِ تتھ خٲطرٕ دوٚیِم لفظ استعمال، سُہ گوٚو لعنت۔ مگر المیہ چھُ یہِ کہِ أسۍ چھِ شعوٗری یا غٲر شعوٗری طور تتھ ضروٗر علمدار۔ مےٚ اوس راتھٕے اکھ شخص ونان، دوٚپُن، اسہِ حظ چھُ یِتھ پٲٹھۍ، یِتھ پٲٹھۍ جہیز، مگر اسہِ مہ حظ مۄنگ۔ مےٚ دوٚپُس، ژٕ پر کتاب بن مانگے جہیز۔ أمۍ سُنٛد مسلہٕ چھُنہٕ، أمِس چھُ پرابلم بدل۔ أمِس چھُ شک، یُس جہیز منٛگنَے رٹنہٕ یی، سُہ گوٚو نہٕ جہیز۔ واریاہ قٕسمٕکۍ چھِ جہیزس تَمِکۍ سٹیپس سٲنِس سماجس منٛز لبنہٕ یِوان۔ اس لیے یِمن سارنٕے چیٖزن ییٚلہِ أسۍ لا کرو، انشاءاللہ ادٕ پکہِ سون نکاح بُتھِ، رشتہٕ پکہِ انشاءاللہ بہار چہِ وتہِ پٮ۪ٹھ۔ رب العالمین ہٲوِن اسہِ سارنٕے پننٮ۪ن رشتن ہُنٛد بہار۔ بیٚیہِ گوٚو دعا۔ تُہۍ وٕچھِو، رسول اکرم صلی اللہ علیہ وسلم ہیٚچھنایہِ اکھ طریٖقہٕ کار، ییٚلہِ تُہۍ کُنہِ رشتس منٛز گٔژھِو، أتی ٲسۍزیو دِوان دعا۔ تہٕ سون طریٖقہٕ کیٛاہ چھُ؟ ییٚلہِ أسۍ نیران چھِ، أسۍ چھِ تبصرٕ آسان کران، اتہِ کیٛاہ کھیوٚو، اتہِ کِتھ پٲٹھۍ بیٖٹھۍ، اتہِ کِتھ پٲٹھۍ ؤتھۍ۔ دعا کیٛاہ اوس؟ بارک اللہ لکم و بارک علیکما و جمع بینکما بخیر۔ اگر کٲنٛسہِ یہِ دعا یاد چھُ، الحمدللہ۔ اگر نہٕ چھُس، کٲشرِس منٛز یُس أسۍ ونان چھِ، مُبارک حظ چھُ، تہِ گوٚو تی۔ مگر یہِ مُبارک گژھِ أسۍ دِلہٕ سۭتۍ وَنُن۔ مُبارک مطلب چھُ برکت ٲسۍنو اَتھ کامہِ منٛز۔ اس لیے یہِ برکتُک دعا، أسۍ چھِ نِوان یہِ لایٹلی۔ اگر یہِ یوٗتاہ آسہِ ہا ہلکہٕ، تیٚلہِ آسہِ ہا نہٕ یہِ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے ییٚلہِ أسۍ رشتس خٲطرٕ برکتٕکۍ دعا روزو کران، انشاءاللہ اللہ تعالیٰ دی رشتن اندر برکت۔ اسہِ عام تتھ بجایہِ کیٛاہ چھُ اَسہِ آسان، ییٚلہِ أسۍ بوزان چھِ کُنہِ تہِ رشتٕچ کتھ، بس پتہٕ ییٚلہِ فلٲنۍ گرٕ کتیُک کوٚرُکھ فلٲنۍ جایہِ، ہاو وۄنۍ نظر، وۄنۍ وٕچھ ژٕ تماشہٕ۔ یہِ چھُ شروع کران۔ نتہٕ اوس بارک اللہ، مُبارک ٲسنکھ، اَسہِ اوس ونُن مُبارک ٲسنکھ، یعنی برکت دینکھ رب العالمین اتھ رشتس۔ امہِ پتہٕ یۄس زن بیٛاکھ ذمہٕ دٲری چھےٚ، سُہ گوٚو صالحیٖنن تہٕ فقراء۔ حالانکہ یِم چھِ تھوڑا زٕ عجیٖب طبقہٕ یِم اتھ منٛز صالحیٖن شٲمِل کرٕنۍ تہٕ فقراء شٲمِل کرٕنۍ۔ ولیمس منٛز آو سُہ بدتریٖن ولیمہ وننہٕ، یتھ منٛز أمیٖر یِن بُلاونہٕ، غریٖب یِن ترٛاونہٕ۔ یہِ أسۍ آز 100% چھِ تقریباً کران۔ شاذ و نادر آسہِ تۄہہِ بوٗزمُت کُنہِ جایہِ کٲنٛسہِ نفرن دوٚپ، مےٚ حظ پرُژھ 500، تتھ منٛز حظ ٲسۍ 50 نفر مےٚ، یہِ حظ یہِ کم مفلس، غربا، فقیٖر، غریٖب، یہِ حظ یہِ اتھ منٛز أنۍ۔ اہتمام سان چھُنہٕ کانٛہہ کران، بلکہِ امہِ دۄہ تہِ چھِ أسۍ دروازس پٮ۪ٹھ وٲتمٕتِس سائلس ونان، معافٕے تھاو، اَسہِ چھَنہٕ فرصتٕے ژےٚ سُمب۔ ییٚلہِ کہِ زن أسۍ گٔے ژھٲنٛڈِتھ انٕنۍ تِم افراد۔ تِکیٛازِ اکھ کٔر تتھ، اکھ دیُت تمیُک حُکم تہٕ ترغیب محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیٚیہِ زٲنِو، یُس تِہنٛدِ دِلہٕ دعا نیرِ زبٲنۍ، سُہ آسہِ انشاءاللہ تِہنٛدِ دِلُک۔ اللہ تعالیٰ ہاوِ اَسہِ تَمہِ بدولت بہار۔ وۄنۍ اگر کٲنٛسہِ مُمکِن آسہِ نہٕ بعضے گرس منٛز پتہٕ انٕنۍ، تٔمِس باسہِ شاید یہِ ما گژھِ نہٕ تٔمۍ سٕنٛدِس سماجس منٛز ایٚکسیپٹیبل، یہِ تہِ چھُ بعضے، سُہ ہیٚکہِ کم از کم گوٚژھ سُہ تِمن تام واتُن۔ اَمہِ پتہٕ گوٚژھ تِمن اتھ پننِس یتھ دعوتس منٛز یا اتھ پننِس، زن أمۍ سُنٛد طعام آسہِ، کھٮ۪ن چٮ۪ن آسہِ، اتھ منٛز تِمن شٲمِل کرُن۔ اللہ تعالیٰ دِیِن اَسہِ رُت کرنُک توفیق۔ اَمہِ پتہٕ ییٚلہِ نکاح وۄنۍ گژھان چھُ، پتہٕ چھِ مردٕ سٕنٛدِ ذمہٕ آسان قوامیت۔ بہٕ کرٕ مختصر پٲٹھۍ عرض، یِتھ پٲٹھۍ یہِ شریعت اسلامیَن یُس مردس یہِ فرمو قوام، یہِ ترِ اَسہِ فِکرِ، یہِ گٲڑۍ اکھ یۄس زن چھِ یہِ گرٕ، اَمہِ گاڑِ ہُنٛد ڈرائیور چھُ یِتھ پٲٹھۍ اکھ انسان چھُ پنٕنۍ گٲڑۍ سنبھالان، سُہ چھُ ژۄپٲرۍ اتھ گاڑِ واتنٕچ کوٗشش تھاوان۔ یِتھے پٲٹھۍ چھُ یہِ گرٕ أمِس مردس دِنہٕ آمُت۔ حالانکہ سٲنِس عُرفس منٛز چھِ ونان گرٕ واجِنۍ خاتوٗنی، مردس چھِنہٕ ییٚتہِ ونان گرٕ وول۔ مگر ییٚلہِ أسۍ قوٲمیت کہِ اعتبار وٕچھو، تیٚلہِ گژھِ اَسہِ یہِ پتہ آسُن کہِ یُس شریعتن چھُ سورُے لوڈ بُنیٲدی طور ترٛوومُت کس پٮ۪ٹھ؟ مردس۔ تتھ چھِ واریاہ وجوہات۔ تِمن منٛز چھُ اکھ وجہ کہِ أمِس چھِ دُنیہٕکۍ تجربہٕ تہِ زیادٕ۔ دوٚیِم وجہ چھُ یہِ، یہِ چھُ شرعٕچن مجلسن منٛز تہِ زیادٕ بیہان۔ أمِس گژھِ تمہِ موٗجوٗب واقفیت تہِ زیادٕ آسٕنۍ، یُتھ زِ مسائل ٹھیٖک پٲٹھۍ ہینڈل کرِ۔ اس لیے عجیب چھُ بعض گرن منٛز اَسہِ یِوان، تتہِ چھِ لبان أسۍ برابر مرد تہٕ خاتوٗن شعوٗرس منٛز، مُشکلات چھِ گژھان۔ ییٚتہِ وۄنۍ مردٕے آسہِ شعوٗرس منٛز پتھ، تتہِ چھِ پتہٕ زیادَے عجایب آسان۔ اس لیے یہِ تھٲیزیو یاد، یہِ گٲڑۍ، گرٕچ گٲڑۍ ٹھیٖک پٲٹھۍ پکناونٕچ بُنیٲدی ذمہٕ دٲری چھےٚ قوامس، قوام چھُ مرد تھاوُن۔ مردسٕے چھِ ذمہٕ دٲری، سُہ کِتھ پٲٹھۍ کرِ ہینڈل۔ الحمدللہ، اَسہِ وُچھ تہِ کہِ بعض گرن منٛز چھِ أسۍ وُچھان تِم مسائل یِم زن انتہٲئی فساد ہٮ۪کن بٔنِتھ، مگر مردٕ سٕنٛدِ رٕتہِ اسلوٗبہٕ سۭتۍ چھُ بنان خٲر۔ مگر بعض گرن ہٕنٛدۍ یِم زن تِم مسائل یِم زن واریاہ رٕتۍ ہٮ۪کن ٲسِتھ، مگر تِمن چھُ مردٕ سٕنٛدِ بُرٕ سلوٗکہٕ سۭتۍ بنان شر۔ وۄنۍ وَنہِ کانٛہہ اِنسان، نہ حض، خاتوٗن تہٕ خاندار، اکثر چھِنہ أسۍ یی وَنان۔ صرف تُہۍ وٕچھِو سانٮ۪ن گرن منٛز یُس تہِ کانٛہہ مسلہٕ آسہِ، اکثر و بیشتر بوٗزِو تُہۍ، ہے، یہِ حض چھِ خاتوٗن، یہِ حض چھِ یِژھٕے، ہے، أمِس حض چھِ مِزاج ییٚمہِ آیہِ۔ مردن منٛز چھُنہٕ کٕہٕنۍ کانٛہہ، وۄنۍ پنٕنۍ دٔلیٖل وَنان۔ ییٚلہِ کہِ زن بُنیٲدی ذمہٕ دٲری چھِ أمسٕے پٮ۪ٹھ ترٛاونہٕ۔ تہٕ اس لیے یۄس یہِ قوامیت أمِس پٮ۪ٹھ ترٛاونہٕ آیہِ، أمِس چھُ سمجھُن، یہِ رِشتہٕ رٕتۍ پٲٹھۍ برونٛٹھ پکناونٕچ بُنیٲدی ذمہٕ دٲری چھِ مےٚ پٮ۪ٹھ، تہٕ سۄ ذمہٕ دٲری چھِ مےٚ سمجھٕنۍ تہٕ نِباوٕنۍ۔ پتہٕ کیٛاہ چھُ گژھان شروٗع؟ سُہ گوٚو حسنِ معاشرت۔ ربن فرموو قرآنِ کریٖمس منٛز، "وعاشروہن بالمعروف۔" بہٕ دِمہٕ تۄہہِ لۄکٕٹ مثال۔ گاڑِ منٛز بیوٗٹھ اکھ صاحب اَسہِ سۭتۍ۔ أسۍ چھِ گۄڈٕنِچ کتھ، ییٚمہِ ساتہٕ أسۍ أمِس کُن نظر چھِ کران، اَسہِ کَمہِ مُسلمانس کیٛاہ چھُ طریٖقہٕ مُسلمانس سۭتۍ؟ خندٕ پیشٲنی سان، یعنی اسوٕنۍ دہانہٕ پیش یُن، ونناو یہِ گوٚو صدقہٕ۔ پتہٕ کرو سلام۔ امہِ پتہٕ بیٚہمو، یُتھُے یہِ صاحب بیوٗٹھ، أسۍ چھِ تھوڑا جاے ترٛاوان أمۍ سٕنٛدِ خٲطرٕ۔ امہِ پتہٕ اگر یہِ کینٛہہ کتھ کرِ، أمِس چھِ بعضے أسۍ خٲر پٲٹھۍ پرٛژھان۔ پتہٕ ییٚلہِ یہِ وۄتھِ، یہِ چھِنہٕ رٕتۍ پٲٹھۍ أسۍ رۄخصت کران، نیٖرِو وۄنۍ رۄبس حوالہٕ۔ أسۍ چھِ ونان حسنِ معاشرت۔ رب فرمان، "وعاشروہن بالمعروف"، أمِس پننِس بٲژس سۭتۍ، یعنی قدمس قدمس پٮ۪ٹھ، لحظس لحظس پٮ۪ٹھ۔ یہِ چھُنہٕ خاندر اکھ دۄہ دٔلیٖل یا 5 دۄہ دٔلیٖل، 10 دۄہ دٔلیٖل یا رٮ۪تھ دٔلیٖل، یِتھ پٲٹھۍ أسۍ بعضے نِوان چھِ۔ یہِ چھُنہٕ سۄ دٔلیٖل، یہِ چھُ "وعاشروہن بالمعروف" چھُ مُسلمانس نِکہٕ کہِ دۄہ پٮ۪ٹھ گژھان شروٗع تہٕ جٲری چھُ توٚتام، یوٚتام دۄیو منٛز اکھ ییٚمہِ دُنیا أنٛدرٕ، بلکہِ تمہِ پتہٕ تہِ چھُ تتھ منٛز کینٛہہ ذمہٕ دٲری پتہٕ تہِ جٲری روزان۔ تۄہہِ آسہِ یاد خدیجۃ الکبریٰ رضی اللہ تعالیٰ عنہا ہُنٛد، تٔمۍ سٕنٛزِ وٮ۪سہِ ٲسۍ تٔمۍ سٕنٛدِ وفاتہٕ بعد تہِ تحفہٕ سوزان محمد رسول اللہ۔ یہِ گوٚو خاندارنہِ ہٕنٛدِ وفات بعد تٔمۍ سٕنٛزِ وٮ۪سہِ سۭتۍ رُت سلوٗک۔ وۄنۍ یَس سۭتۍ نِباہ آسہِ اِنسان کران، تٔمِس سۭتۍ کَمہِ انداز گژھِ رٕتۍ پٲٹھۍ آسُن؟ اس لیے یہِ حسنِ معاشرت چھےٚ سمجھٕنۍ۔ اَتھ منٛز گژھِ نہٕ کُنہِ تہِ سون اِشارٕ، سون کِنایہِ، سون کلام، سون وۄتھُن، سون بِہُن، یہِ گژھِ نہٕ شرس پٮ۪ٹھ مبنی آسُن، یہِ گژھِ ہمیشہِ خٲرس پٮ۪ٹھ مبنی آسُن۔ أتھۍ چھِ وَنان حسنِ معاشرت۔ حسنِ معاشرتس منٛز چھُ گۄڈٕنیُک سٹیپ، سُہ گوٚو محبت۔ تِکیٛازِ یُس یہِ رِشتہٕ چھُ، بہرحال، الحمدللہ، سٲری چھِو تُہۍ باشعوٗر، ییٚتنَسَن چھِو تُہۍ سٲری زانان۔ یہِ گژھِ سمجھُن، ییٚلہِ أسۍ بِلڈِنٛگ بناوان چھِ، اَتھ خٲطرٕ کۄم تہِ سیرِ کرو أسۍ استعمال؟ أسۍ چھِ، برونٛٹھ ٲسۍ کران سۄ زٮ۪ن استعمال، وۄنۍ چھِ کران سیٖمنٹ استعمال، بیٚیہِ سٮ۪کھ۔ یُس یہِ اَتھ چھِنہ یہِ لاگنہٕ خٲطرٕ، جویِنٛٹ دِنہٕ خٲطرٕ اَتھ استعمال کرنہٕ یِوان، یہِ سٮ۪کھ تہٕ سیٖمنٹ۔ نکاح کِس بارس منٛز سمجھِو تُہۍ، نکاح کِس بارس منٛز چھُ اَمہِ خٲطرٕ تھاونہٕ آمُت محبت۔ واریاہ بٔڑ غلطی چھِ یہِ نفر کران، ییٚلہِ یہِ سونٛچان چھُ کہِ رۄپیو سۭتۍ چھُ رِشتہٕ برونٛٹھ پکان۔ واریاہن چھُ پننہِ جایہِ شک، یہِ چھُ روبو سۭتۍ برونٛٹھ پکان۔ اتھ ہسا چھُ بڑٕ آسان نٔرۍ ؤٹِتھ روزُن، ادٕ پکہِ رِشتہٕ برونٛٹھ۔ مگر وۄنۍ مےٚ کوٚر ٲدی تۄہہِ عرض، بہٕ ہٮ۪کہٕ نہٕ تۄہہِ تفصیٖلات اَمِکۍ ؤنِتھ۔ بہٕ کرٕ یِہوٚے عرض کہِ محبت، یہِ چھُ اَمیُک را میٹیٖریل۔ محبت، یہِ چھُ سگ اَتھ رِشتَس۔ یَس اِنسانَس یہِ توٚگ، سُہ چھُ انشاءاللہ صحیح کٕن دِوان یا صحیح کنسٹرکٹ کران اَتھ پننِس گرس۔ یَس نہٕ یہِ توٚگ، سُہ ٲسۍتن کرور پتی تہِ، پتہٕ تُہۍ چھِو وٕچھان تِم حال۔ اس لیے اتھ معاملس منٛز چھےٚ زاننٕچ ضروٗرت۔ اتھ منٛز چھُنہٕ أتنٕے یوت شریعت رُکان کینٛہہ۔ یہِ کینٛژھا بہٕ تۄہہِ ونان چھُس، أکِس أکِس نۄقطس پٮ۪ٹھ چھِ شرعی دلیٖلہٕ موجوٗد۔ مگر مےٚ کوٚر ٲدی عرض تۄہہِ کہِ اتھ نہ حض ہٮ۪کن نہٕ تفصیٖلات گٔژھِتھ، توے چھُس بہٕ مۄختصر کران۔ ییٚلہِ وۄنۍ محبتٕچ کتھ آیہِ، محبتس منٛز چھُ اکھ پوینٹ یِوان اسلامس منٛز کہِ یہِ بٲژ گوٚژھ بٲژس خٲطرٕ ٹھیٖک پٲٹھۍ روزُن۔ یتھ ونان چھِ أسۍ زیٖنت سان روزُن۔ تِکیازِ یہِ چھُ اسلامُک تقاضہٕ۔ تُہۍ وٕچھِو، اسلامس منٛز چھِ أسۍ ونان، مطلب، کانٛہہ خاتوٗن اگر نٮ۪بر نیرِ، أسۍ دپان، اگر زیب و زیٖنت سان، أسۍ دپان، ہے، یہِ گوٚو حرام۔ یہِ چھا وۄپرن خٲطرٕ شریعتس منٛز زیب و زیٖنت؟ اچھا، ییٚلہِ یہِ وۄپرن خٲطرٕ چھنہٕ، کیٛاہ خاتوٗنہِ چھا زیب و زیٖنت اختیار کرٕنۍ جٲیز؟ مثلاً، سۄ ہیٚکیٛاہ مٲنٛز لٲگِتھ؟ جواب ؤنِو۔ مٲنٛز ہیٚکہِ خاتوٗن لٲگِتھ کِنہٕ نہ؟ سۄ ہیٚکہِ مٲنٛز لٲگِتھ، زن تِم، یہِ چھِ زیٖنت تِہنٛز۔ سۄ چھا خانٛدرٕکۍ دۄہ کِنہٕ خانٛدرٕ بعد تہِ؟ سۄ چھِ تٔمۍ سٕنٛدِ خٲطرٕ عام زندگی منٛز۔ سۄ ہیٚکیٛاہ زیورات لٲگِتھ؟ اچھا، سۄ ہیٚکیٛاہ زیوراتو بعد پتہٕ، شریعتن دوٚپ اِوٕن یہِ کہِ عطر، مگر دوٚپُن یتھ رنٛگ آسہِ نہ کہِ بوے۔ سُہ گوٚو یُس زن یتھ زمانس منٛز وٕچھان چھِ أسۍ تِم رنٛگ یِم زن استعمال کرنہٕ یِوان۔ سۄ ہیٚکیٛاہ تِم کٔرِتھ؟ شریعتن دیُت تٔمِس اجازت، مگر صرف تھوٚون اتھ لِمٹ۔ یہِ چھُ بُنیٲدی طور کٕہٕنٛدِ خٲطرٕ گوٚژھ یہِ آسُن؟ پننِس خاندار سٕنٛدِ خٲطرٕ۔ اس لیے عٲلم ییٚلہِ ونان چھِ کہِ ہے، وۄپرن منٛز گٔژھ نہٕ اتھ نُمٲیش گژھٕنۍ، تمیُک مطلب گوٚو نہٕ سۄ بیٚیہِ تمہِ اندازٕ، ییٚمہِ اندازٕ یہِ باسہِ کہِ یہِ چھِ زن، ییٚمہِ اندازٕ تٔمِس وۄپرن منٛز بِہُن اوس۔ تُہۍ وٕچھِو عجیٖب، سٲنِس سماجس منٛز چھُ الٹہٕ گوٚمُت۔ ییٚمہِ اندازٕ تٔمِس وۄپرن منٛز بِہُن اوس، یعنی وۄپرن کِنۍ اگر سۄ گُزرِ ہا، سۄ گٔژھ آسٕنۍ سیوٚد سادٕ۔ ییٚلہِ بٲژس نِش آسہِ ہا، تمہِ ساتہٕ گوٚژھ آسٕنۍ ٹھیٖک ٹھاک۔ یِہوٚے مسلہٕ چھُ مردن متعلق، یہِ چھُنہٕ اَکہِ وَن وے ٹریفک کینٛہہ۔ یِہوٚے مسلہٕ چھُ مردن متعلق۔ مرد چھِنہٕ بیٚیہِ اتھ چیٖزس سنان، مرد چھِ صرف ونان، ہے، مستوٗراتن متعلق، تِم چھِ کران یہِ۔ مردن متعلق چھُ ابن عباس رضی اللہ عنہ اکھ صحابی کران بیان، "احب ان اتزین لها کما احب ان تتزین لی۔" رسول اکرم صلی اللہ علیہ وسلم صحابی فرمان، بہٕ چھُس یہِ پسند کران، بہٕ روزٕ زیب و زینت سان پننِس بٲژس خٲطرٕ، یِتھ پٲٹھۍ یہِ پسند چھُس بہٕ کران کہِ سُہ روزِ میانہِ خٲطرٕ زیب و زینت۔ اس لیے یہِ چھُ شریعتُک تقاضہٕ۔ تُہۍ وٕچھِو واریاہ مسائل، یہِ چھُنہٕ ییٚتی یوت مسلہٕ کینٛہہ۔ صحابن ہٕنٛدِس دورس منٛز گوٚو کہِ سلمان فارسی تہٕ بیٚیہِ ابو درداء رضی اللہ عنہما ٲسۍ زٕ صحابہٕ صٲب۔ یِم ٲسۍ بنٲومٕتۍ، یُس زن تِمو برٛدرہُڈ قٲیِم کوٚر مدینہ طیبہس منٛز۔ یِمن دوٚپُکھ، تُہۍ گوٚو پانہٕ ؤنۍ بٲے وٲے۔ پتہٕ ٲسۍ یِم اکھ أکۍ سُنٛد گرٕ گژھان۔ تۄہہِ آسہِ بوٗزمُت یہِ حدیث شریف۔ اکہِ وِزِ ییٚلہِ سلمان فارسی گوٚو رضی اللہ عنہ ابو درداء سُنٛد گرٕ، اتہِ وٕچھِن تِہنٛز خاندارِنۍ، یعنی ام درداء رضی اللہ عنہا، یہِ وٕچھِن تمہِ آیہِ کہِ زن نہٕ چھُ أمِس نِکہٕے، زن نہٕ چھُ یہِ خاندر واجِنی۔ یہِ کیٛاہ دٔلیٖل، أمِس کیٛاہ حالا گوٚمُت؟ یتھ أسۍ ونان چھِ زن چھِ رٲومٕژ یعنی۔ تِمو فرمووُس، ژےٚ کیٛاہ معاملہٕ چھُ؟ وٕچھِو تِم کِتھ پٲٹھۍ ٲسۍ سنان یِمن معاملاتن۔ اوے ٲسۍ تِم پتہٕ وٕچھان بہار۔ سٲنۍ گٔے یِم چیٖز نیٚبرٕ پارکن تہٕ ہوٹلن خٲطرٕ۔ یِہوٚے وجہ چھُ کہِ أسۍ چھِ دۄہ کھۄتہٕ دۄہ خٲرٕ بجایہِ شرس منٛز گژھان۔ امہِ پتہٕ ییٚلہِ فرمووُکھ، فرمووُس، چون معاملہٕ کیٛاہ؟ دوٚپنس، یُس چون یہِ بوے چھُ، یعنی میون خاندار، تٔمِس کیٛاہ اوس ناو؟ ابو درداء رضی اللہ عنہ۔ فرمووُس، یہِ چھُ صرف کران عبادت، أمِس چھُنہٕ دُنیاہس سۭتۍ کانٛہہ واسطے۔ امہِ دۄہ بیٖٹھ سلمان فارسی رضی اللہ تعالیٰ عنہ، آز چھُ مےٚ ییٚتۍ بِہُن راتس۔ حدیث شریف سمجھو۔ دوٚپُس، آز چھُ مےٚ ییٚتۍ بِہُن راتس۔ ییٚلہِ راتس خٲطرٕ بیٖٹھۍ اتہِ، یِمو بوٗز وۄنۍ تھوڑا گرس منٛز آواز یہِ کہِ ابو درداء رضی اللہ عنہ ووٚتھ، یہِ ہسا ووٚتھ نماز پرنہٕ خٲطرٕ۔ یِمو فرموو سلمان فارسی رضی اللہ تعالیٰ عنہ، فرموو، نم، یعنی گژھ کر آرام۔ تُہۍ وٕچھِو عجیٖب حالت۔ اگر کانٛہہ شخص أسۍ وٕچھون نماز پران، اَسہِ چھا تٔمِس حوصلہٕ افزٲیی کرٕنۍ کِنہٕ؟ صحابہٕ صٲب دَپان، نِندٕر، یہِ حظ یہِ نماز کر بنٛد، نیر کر آرام۔ یعنی وٕنکیٚنس ٹھیٖک چھُ نماز پرٕنۍ راتھ کیُتھ، مگر ژےٚ نکاح کٔرِتھ چھِ، ژٕ کتھ عالمس منٛز چھُکھ؟ امہِ پتہٕ ییٚلہِ صبح ووت، وۄنۍ اوٚنُکھ کھٮ۪ن چٮ۪ن، دوٚپہس، اچھا، راتھ کھیوٚن۔ ابو درداء رضی اللہ عنہ چھِ فرماوان، بہٕ حظ چھُس روزدار، یعنی نفلی روزٕ۔ فرمو سلمان فارسی رضی اللہ عنہ، کُل، کھےٚ، گۄڈٕ کھےٚ ژٕ، ادٕ کھٮ۪مہٕ بہٕ یعنی۔ گوٚو روزٕ تہِ پھُٹراونووُکھ، تہٕ راتھ اندر یُس زن قیام اوس سُہ کران، تتھ تہِ پھُٹراونووُکھ، یعنی فرموس، نیر کر آرام۔ یہِ سورُے مسلہٕ کمہِ غرضہٕ خٲطرٕ اوس؟ یہِ اوس ییٚمہِ غرضہٕ خٲطرٕ کہِ پننِس بٲژس وات، تس سۭتۍ گُزار صحیح پٲٹھۍ زندگی۔ گوٚو اتھ سنے سلمان فارسی رضی اللہ تعالیٰ عنہ۔ یِم چیٖز چھِ أسۍ کران اِگنور، یِہوٚے وجہ چھُ پتہٕ چھِ أسۍ وٕچھان سماجس منٛز تِم شرور و فتن۔ اللہ تعالیٰ دِیِن تَمہِ نِش نجات۔ اَمہِ پتہٕ چھُ بیٛاکھ اکھ مسلہٕ یِوان، تَتھ چھِ وَنان علماء ملاعبہ۔ ملاعبہ، أسۍ چھِ سٲری الحمدللہ یہِ زانان، یہِ رِشتہٕ بُنیٲدی طور اگر أسۍ گۄڈٕنیُک نۄقطہٕ پرٛژھو کٲنٛسہِ اِنسانس، دَپوس نکاح کَمہِ خٲطرٕ کَران؟ گۄڈٕنیُک نۄقطہٕ یُس زَن اَمیُک چھُ جواب، سُہ گوٚو یَتھ أسۍ وَنان چھِ اَسُن گِنٛدُن۔ اَسُن گِنٛدُن۔ عملن ہوو تہِ قدمس قدمس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا بوٗزمُت عائشہ صدیقہ رضی اللہ عنہا ہن سۭتۍ تِہٕنٛز دور کرٕنۍ، ریسہِ ہُنٛد تہِ آسہِ تۄہہِ حدیث شریف بوٗزمُت۔ باقٕے معاملات تہِ چھِ تۄہہِ بوٗزمٕتۍ کِتھ پٲٹھۍ ٲسۍ رسول اکرم صلی اللہ علیہ وسلم۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، یۄس زن صحیح بخاریس منٛز چھِ روایت۔ المیہ چھُ یہِ کہِ أسۍ چھِ یِمن کتھن ونان، یِم گٔے بے حیٲیی ہٕنٛز کتھ۔ یِہوٚے وجہ چھُ کہِ أسۍ چھِ پتہٕ پٮ۪وان حقیٖقی بے حیٲیین منٛز۔ رب العالمین کٔرِن اَسہِ معاف۔ فرماوان عائشہ رضی اللہ تعالیٰ عنہا، ییٚلہِ أسۍ غسل ٲسۍ کران، أسۍ ٲسۍ أکسٕے بانس منٛز غسل کران۔ پتہٕ ٲسۍ أسۍ کران، بعضے ٲسۍ تِم آب تُلان، بعضے ٲسٕس بہٕ تُلان، بہٕ ٲسٕس دپان، "مےٚ ترٛٲیِو آب۔" تِم ٲسۍ فرمان، "مےٚ ترٛٲیِو آب۔" تَلہٕ حظ، مےٚ کٔرۍتو تُہۍ اکھ چیٖز تُہۍ بیان۔ جنابت پتہٕ چھُ غسل، یہِ چھُ سارنٕے مُسلمانن پتہ۔ اُمت چہِ ماجہِ کیٛاہ پیٚیہِ ضروٗرت یہِ سورُے بیان کرنس؟ محدثین کرامن منٛز چھُ ساروی کھۄتہٕ ہیڈ سرپرست یِوان ماننہٕ امام بخاری رحمہ۔ تٔمِس کیٛاہ پیٚیہِ ضروٗرت یہِ حدیث شریف پننہِ کِتابہِ منٛز اَنُن؟ یہِ چھِ تِم اصلی نقشہٕ کھینچان، کائناتُک ساروی کھۄتہٕ بوٚڑ بارٕ یُس زن انقلاب انگیز شخصیت چھِ، تِم گٔے محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِہُنٛد انقلاب آو نہٕ، تِمو کوٚر نہٕ یِتھے پٲٹھۍ عالمس راج کینٛہہ، تِمو کوٚر گۄڈٕ پننہِ گرِ پٮ۪ٹھ شروٗع۔ اَمہِ پتہٕ وٕچھِو پننٮ۪ن بٲژن سۭتۍ کمہِ انداز، پتہٕ زینہن تِم تتھ دعایہِ نیک کِنہٕ دعایہِ بد۔ ییٚلہِ تِم امہِ ماحولہٕ منٛز نیرہن، کِتھ پٲٹھۍ نیرہن؟ اطمینان، سکوٗنہٕ سان تِم۔ تُہۍ چھِو وٕچھان، ییٚلہِ گرس منٛز انسانس چھِ آسان حالات بُرٕ، تٔمۍ سٕنٛدِ سۭتۍ چھُ لوٗکن نیٚبرٕ تہِ خطرٕ واتان، نۄقصان واتان، تکلیف واتان۔ بعضے ژھُنہِ سُہ گاڑِ تل خبر کٔژن، اگر تٔمِس گرس منٛز فساد اوس۔ گوٚو، یہِ چھُ روزان سورُے ڈنجہِ، ییٚلہِ تٔمِس یہِ گرس منٛز بُنیاد چھےٚ صحیح آسان۔ یِہوٚے یُس زن امہِ قٕسمُک ماحول، یہِ ہیٚچھنٲے عملاً محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ چھِ أسۍ وٕچھان، سُہ گوٚو خاندارنہِ ہٕنٛز خاندارس کرٕنۍ فرمان بردٲری، خیرس منٛز، معروفس منٛز۔ تتھ منٛز پزِ اسہِ سمجھاوُن پننٮ۪ن بچین کہِ خاندار سٕنٛز فرمان بردٲری چھےٚ رۄبہٕ سٕنٛز عبادت۔ قریب اوسوٕ کہِ تۄہہِ اوسوٕ خاندارن سجدٕ کرُن، یہِ اوسوٕ لِمِٹ۔ مگر وۄنۍ چھُنہٕ یتھ شریعتس منٛز کٲنٛسہِ سجدٕ جٲیز، توے چھُو تُہۍ تمہِ نِش رُکاونہٕ آمٕتۍ۔ ییٚلہِ یہِ فرمان بردٲری ہٕنٛز أسۍ تعلیٖم ہٮ۪کو دِتھ پننٮ۪ن بچین، پتہٕ ییٚلہِ تِم تمہِ اندازٕ پننٮ۪ن خاندارن ہٕنٛدۍ آسن فرمان بردار، انشاءاللہ یہِ چھِ حسنِ معاشرتٕچ انشاءاللہ آسان بُنیاد۔ بیٚیہِ گوٚو خاندارس یا بٲژس خٲطرٕ راحت واتناونُک اہتمام کرُن دۄشویو سایڈو۔ وۄنۍ کرٕ نہٕ بہٕ حدیث مبارک، مےٚ کوٚر ٲدی عرض، بہٕ چھُس مختصر کران سٮ۪ٹھاہ۔ بٲژس چھُ بٲژس خٲطرٕ یہِ مٹہِ کہِ سُہ واتنایہِ أمِس راحت۔ دۄشوٕنی طرفن چھِ یہِ ذمہٕ دٲری کہِ ییٚمِس گٔژھ کم کھۄتہٕ کم مشقت پیٚنۍ، کم کھۄتہٕ کم تکلیف واتُن، تکلیفس منٛز تٔمِس بکار یُن، یہِ چھُ حسنِ معاشرتُک حصہٕ۔ امہِ پتہٕ تٔمۍ سٕنٛدِ خٲطرٕ تکلیف تُلُن، پننِس بٲژس خٲطرٕ تکلیف تُلُن۔ حدیث مبارک چھُ تُہۍ زانان، ییٚمہِ ساتہٕ ہار رو اُمت چہِ ماجہِ عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ امہِ پتہٕ رُکے محمد رسول اللہ صلی اللہ علیہ وسلم سورُے قافلہٕ ہٮ۪تھ۔ حالانکہ تِہنٛدۍ بابہٕ صٲب آے ابو بکر صدیق رضی اللہ عنہ، تِمو دوٚپ عائشہ، یعنی پننہِ کورِ، دوٚپہس، ہے، تۄہہِ واتنووُ تکلیف، تُہنٛدِ سۭتۍ پیوٚو سارنٕے رُکُن، مگر خاموشی سان ٲسۍ یہِ برداشت کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ بلکہ أکِس رِوایتَس منٛز کران بیان، اَکہِ رٲژ ؤتھۍ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمان، یُتھُے ؤتھۍ، آہستہٕ آہستہٕ ڈولُکھ میٲنۍ، یَتھ حظ، تِہٕنٛز لیفہٕ کیٛاہ آسہٕ آسان، تِہٕنٛز کملہٕ کیٛاہ آسان، سُہ چھُ تۄہہِ پتہٕے۔ اَمہِ پتہٕ فرمان، یُتھُے ؤتھۍ، آہستہٕ آہستہٕ تُلُکھ پنٕنۍ نعلین۔ پتہٕ فرمان، یُتھُے درٛاے، آہستہٕ آہستہٕ کوٚرُکھ دروازٕ بنٛد۔ فرمان، اَمہِ پتہٕ درٛاے، اَمہِ پتہٕ چھُ سُے سُہ حدیث مبارک، ییٚلہِ بہٕ درٛایَس، تِم ٲسۍ بقیع درٛامٕتۍ۔ وۄنۍ یُس مےٚ اَتھ اندر بیان عرض کرُن چھُ، سُہ گوٚو اَتھ وۄتھنَس اندر تہِ ٲسۍ کران رسول اکرم صلی اللہ علیہ وسلم ییٚمہِ چیٖزُک اہتمام کہِ تکلیف گوٚژھ نہٕ واتُن عائشہ صدیقہ رضی اللہ تعالیٰ عنہا۔ یہِ اوس راتس اندر ییٚمہِ رٲژ تِم بقیع گٔے۔ امہِ پتہٕ تعاوُن کرُن پننِس بٲژس سۭتۍ، چاہے دیٖنٕچ کٲم ٲسۍتن یا دُنیہٕچ کٲم ٲسۍتن، دۄشوٕیو طرفو چھُ یہِ تعاوُن۔ رسول اکرم صلی اللہ علیہ وسلم ہوو عمل۔ تُہۍ وٕچھِو أزیُک ماحول کیٛاہ چھُ۔ آز چھُ یہِ گرس منٛز انسان پنُن دۄہ بعضے گُزاران، 10 منٹ تہِ چھُنہٕ یہِ پننِس بٲژس بکار یِنُک اہتمام۔ کپٲرۍ کِنٮ۪تھ ہیٚکہِ تٔمِس بٲژ سُنٛد دِل زیٖنِتھ؟ پتہٕ کپٲرۍ کِنۍ کرِ سُہ أمۍ سُنٛد برداشت؟ تتھ بجایہِ ییٚمہِ ساتہٕ یُس انسان بکار یی زیادٕ کھۄتہٕ زیادٕ، تٔمِس چھُ بٲژس تہِ یِہوٚے احساس آسان کہِ أمِس چھِ میٲنۍ فکر، یہِ چھُ مےٚ تعاوُن کران یتھ معاملس منٛز۔ انشاءاللہ تتہِ نسٕے چھُ دِل زیننہٕ یِوان، تتہِ نسن چھُ ماے محبت تہٕ مِٹھاس پانہٕ ؤنۍ عام گژھان۔ اتھ منٛز چھُ بیٚیہِ مشورٕ۔ وَأَمْرُهُمْ شُورَىٰ بَيْنَهُمْ، فرمو اللہ تعالیٰ کہِ مسلمانن ہُنٛد معاملہٕ چھُ پانہٕ ؤنۍ مشورس پٮ۪ٹھ آسان۔ بٲژ چھُ أکِس مسلمانس خٲطرٕ ساروی کھۄتہٕ بوٚڑ بارٕ مُشیٖر۔ رسول اکرم صلی اللہ علیہ وسلمو کٔرۍ بڑٮ۪ن بڑٮ۪ن موقعن پٮ۪ٹھ پننٮ۪ن خاندارنٮ۪ن سۭتۍ مشورٕ۔ اس لیے گژھِ بٲژ بٲژس سۭتۍ مشورٕ۔ مےٚ چھِ وٕچھمٕتۍ واریاہ تِم مسٲیل یتھ منٛز بٲژ آسان ودان، مسلہٕ آسان یہِ کہِ یہِ ڈیسیجن حظ آو نِنہٕ، مگر مےٚ سۭتۍ چھُنہٕ مشورٕ تہِ کرنہٕ یِوان۔ یِتھے پٲٹھۍ چھِ پتہٕ مالٕچ مواسات۔ سُہ مطلب گوٚو، خاندارس چھِ پَیی کہِ تٔمِس چھُ زینُن تہٕ خرچاوُن عبادت رۄب سٕنٛز، بٲژس لاگُن تہِ چھَس رۄب سٕنٛز عبادت، مگر خاندارنہِ تہِ چھِ ذمہٕ دٲری ترٛاونہٕ آمٕژ کہِ اگر ژےٚ مال آسی، خدیجۃ الکبریٰ تھٲیزن یاد رضی اللہ تعالیٰ عنہا۔ تِمو کِتھ پٲٹھۍ کوٚر مال نِچھاور محمد رسول اللہ صلی اللہ علیہ وسلم برونٛٹھ کنہِ؟ امہِ پتہٕ گٔے شُکر گُزٲری اکھ أکِس سۭتۍ۔ کیازِ رۄب فرمان، "لئن شکرتم لأزیدنکم"، اگر تُہۍ شُکر گُزار بٔنِو، بہٕ کرو برکت۔ اس لیے ییٚلہِ بٲژ بٲژ سٕنٛز شُکر گُزٲری کرِ، یہِ چھُ واریاہ رُت، یہِ چھُ ٹھیٖک پٲٹھۍ پیش یِوان، انشاءاللہ اللہ تعالیٰ کرِ تتھ اندر ہُرٮ۪ر، اللہ تعالیٰ ہاوِ بہا۔ بیٛاکھ ذمہٕ دٲری، سُہ گوٚو پردٕ کرُن أمِس بٲژس۔ اگر أمۍ سٕنٛز خٲمی آسہِ، کوتاہی آسہِ، تِکیازِ "من ستر مسلما سترہ اللہ یوم القیامہ"۔ پردس پٮ۪ٹھ چھُنہٕ پتہٕ پردے یوت، بلکہِ اتھ چھُ دفاع تہِ آسان۔ یعنی اگر کُنہِ جایہِ أمِس بٲژس بلا وجہ چھُ ستاونہٕ یِوان کٲنٛسہِ ہٕنٛدِ طرفہٕ، أمِس بٲژس چھُ سیٖنہٕ سِپر آسان بنُن تتھ موقعس پٮ۪ٹھ، أتی دپُن کہِ مےٚ معاملس منٛز چھُنہٕ میٲنِس بٲژس خطا، بلکہِ تٔمۍ سُنٛد دفاع کرُن۔ تہٕ رسول صلی اللہ علیہ وسلم فرموس، "من قتل دون اہلہ فہو شہید"، یُس پننِس بٲژس رٲچھ کران مران چھُ، سُہ چھُ شہید اللہ تعالیٰ سٕنٛدِس دربارس۔